حق، لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، کیا ہے تو نے متاع غرور کا سودا، فریب، سود و زیاں، لا الہ الا اللہ، حق، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ یہ نغمہ فصل گل و لالہ کا نہیں پابند، یہ نغمہ فصل گل و لالہ کا نہیں پابند، بہار ہو کہ خزاں، لا الہ الا اللہ، لا الہ الا اللہ، حق، لا الہ الا اللہ، لا الہ الا اللہ۔ یہ شعر بطور خاص ہے۔ اگرچہ بت ہے زمانے کے آستینوں میں، اگرچہ بت ہے زمانے کے آستینوں میں، مجھے ہے حکم اذاں، لا الہ الا اللہ، لا الہ الا اللہ، مجھے ہے حکم اذاں، لا الہ الا اللہ، لا الہ الا اللہ۔ خودی کا سر نہاں، لا الہ الا اللہ، لا الہ الا اللہ۔ خودی ہے تیغ فساں، لا الہ الا اللہ، لا الہ۔ اللہ۔ السلام۔ جزاكم الله۔ الحمد لله الذي وكفى، وسلام على عباده الذين اصطفى۔ أما بعد، فأعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ والذين جاهدوا فينا لنهدينهم سبلنا۔ آمنت بالله، صدق الله العظيم۔ قابل احترام مہمانان گرامی قدر، ڈائس پر جلوہ افروز علماء، منہاج القرآن انٹرنیشنل کشمیر انڈیا کے پریزیڈنٹ محترم نثار صاحب، MEPI منہاج پبلیکیشن کے ذمہ دار محترم مدثر صاحب، سابقہ صدر منہاج القرآن انٹرنیشنل جموں و کشمیر قبلہ عبدالرشید خان صاحب، دور و نزدیک سے آئے ہوئے مہمانان گرامی قدر، جملہ سامعین و سامعات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ أسۍ کرو دوٚیمہِ نشستہِ ہٕنٛز باقٲعدٕ شروٗعات، مےٚ کٔر قرآن پاکٕچ اکھ مشہوٗر آیت مبارکہ تلاوت۔ امہِ برونٛٹھ کہِ أسۍ گژھو نظام حیات سمجھِنۍ، یوٚتس تام نہٕ أسۍ نظام حیات سمجھو، خداے سُنٛد تخلیقی نظام سمجھو، توٚتام ہٮ۪کو نہٕ أسۍ پننہِ زندگی اندر کامیاب گٔژھِتھ۔ کامیٲبی چھنہٕ محض کوٗششہِ تام، بلکہِ چھُ کامیٲبی خٲطرٕ اکھ منظم تہٕ باقٲعدٕ کوٗشش لگان، اکھ منظم پروگرام لگان۔ چونکہ انسان سُنٛد منصب چھُ، اگر انسان پننہِ عقلہِ کٲم ہیٚیہِ، تیٚلہِ چھُ انسان پننِس مقصدس منٛز پننہِ پروگرام مطٲبق پٔزی پٲٹھۍ کامیاب سپدان۔ قرآن پاکُک آغاز چھُ اللہ رب العزتن الحمد للہ رب العالمین سۭتۍ فرمومُت۔ یعنی اللہ رب العزت چھُ پنُن تعارف لفظ رب سۭتۍ فرماوان۔ یعنی اللہ رب العزت چھُ سٹیپ وائز أکِس انسانس پروان چڑھاوان، أکِس انسانس پننِس مقصدس تام واتناوان۔ اگر تُہۍ وٕچھِو، دُنیاہس منٛز آسہِ نہٕ کانٛہہ سُہ ماجہِ زومُت بچہِ یُس نظام کائناتس اندر کالہٕ آسہِ زومُت تہٕ صُبحن آسہِ سپدیومُت 40 وُہُر۔ کالہٕ آسہِ زومُت تہٕ صُبحن آسہِ سپدیومُت گرُک خاندار۔ کالہٕ آسہِ زامُت تہٕ صُبحن آسہِ یہِ بچی سپدیمٕژ گرِچ ذمہٕ دار۔ کالہٕ آسہِ زامٕژ تہٕ صُبحن آسہِ أمِس دُنیہٕچ کانٛہہ بٔڑ کٲم آمٕژ دِنہٕ، بلکہِ چھُ سٹیپ وائز یہِ انسان پننہِ زندگی منٛز نظام حیاتس منٛز ترقی کران۔ یہِ چھُ گۄڈٕنیتھ بچپن گُزاران، پتہٕ چھُ نوجوان سپدان، پتہٕ چھُ جوان سپدان، پتہٕ چھُ یِہوٚے انسان 40 وُہُر سپدان، پتہٕ چھُ یِہوٚے انسان گرُک خاندار بنان۔ گویا سمجھ چھُ یِوان، یِمن 40 ؤرین چھُ أکِس انسانس پننہِ زندگی منٛز کُنہِ ساتہٕ پٮ۪وان وٕچھُن کرٛوٗٹھ، کُنہِ ساتہٕ چھُ پٮ۪وان أمِس 40 ؤرشہِ زندگی منٛز وٕچھُن آرام، کُنہِ ساتہٕ چھُ أمِس آسان دود، کُنہِ ساتہٕ چھُ آسان أمِس تکلیف، کُنہِ ساتہٕ چھُ آسان یہِ اِنسان آرامس اندر۔ اوے موٗجوٗب کرٕ بہٕ تۄہہِ گُزٲرِش، اگر أسۍ مادی طور تہِ وٕچھو، اگر أسۍ اکھ بیلۍ پھوٚل وَوو، یہِ کُل تہِ چھُ وارٕ وارٕ بوٚڑ گژھان۔ اتھ چھُ کُنہِ ساتہٕ طوٗفانُک دکہٕ تہِ یِوان، اتھ چھُ کُنہِ ساتہٕ ہرُد تہِ یِوان، کُنہِ ساتہٕ چھُ سونتہٕ کال تہِ یِوان، مگر یہِ کُل چھُ وارٕ وارٕ بوٚڑ روزان گژھان۔ مگر یاد تھٲیزیو، بہٕ کرٕ کلوز کینٛژن گُزٲرِشاتن سۭتی۔ یہِ أسۍ معموٗل مُطابق پروگرام چھُ تی کرو، مگر دھیان تھٲیزیو، تُہۍ وٕچھِو پننہِ سوسایٹی منٛز سۄ تہِ کوٗر تہٕ موج، سُہ تہِ جوان، سُہ تہِ بُزرگ۔ اکھ جوان آسہِ ییٚتھۍ مجلس منٛز 40 وُہُر، بیٛاکھ جوان آسہِ ییٚتھۍ مجلس منٛز 40 وُہُر۔ یِہنٛز عمر آسہِ سیم۔ ییٚتھۍ مجلس منٛز آسہِ اکھ بیٚنہِ 30 ؤرِش، بیٛاکھ بیٚنہِ تہِ آسہِ 30 ؤرِش۔ مگر ییٚمۍ سُنٛد سونٛچ آسہِ نہٕ برابر، ییٚمۍ سُنٛد تدبر تہٕ تفکر آسہِ نہٕ ہُمِس برابر کینٛہہ۔ تِکیٛازِ تُہۍ وٕچھِو، علامہ اقبال علیہ رحمہ یُتھ شعوٗر اوس، سٲنِس زمانس منٛز چھِنہٕ تِتھۍ خیالات بُلند 40 وُہرِس اِنسانس تہِ۔ کیٛازِ؟ وجوہات کیٛاہ؟ قرآن مقدسن کوٚر یہِ واضح۔ فرمو قرآن پاکن، "والذین جاہدوا فینا"۔ فرمووُن، یِمو دۄیو منٛز گژھِ سُے ہوت ڈیولپ، تٔمۍ سُنٛد مایِنٛڈ گژھِ ڈیولپ، تٔمۍ سُنٛد شعوٗر گژھِ ڈیولپ، تٔمۍ سٕنٛز فکر گژھِ ڈیولپ۔ یُس اِنسان پننہِ زندگی منٛز، "والذین جاہدوا فینا"، یُس پننہِ زندگی منٛز ساروی کھۄتہٕ زیادٕ سٹرگل کرِ، یُس پننہِ زندگی منٛز سٹرگل کرِ، سانٮ۪ن 19 بچین، یتھ منٛز پانٛژھ بچی چھِ تِم یِمو سورُے قرآن پاک حفظ کوٚر، یتھ منٛز 14 بچی چھِ تِم یِمو عالمہ مکمل کوٚر، یِہنٛدٮ۪ن والدینن یا یِمن بچین ما آسہِ خیال، اسہِ مۄکلٲے علمٕکۍ تمام درجہِ ختم کٔرِتھ، اسہِ مۄکلٲے علمٕکۍ تمام مقام طے کٔرِتھ؟ نہ، نہ، یۄس یِمن ڈگری دِنہٕ آے، یہِ ڈگری چھِ علمہٕ کٮ۪ن مٲدانن ہٕنٛدٮ۪ن خزانن ہٕنٛدٮ۪ن قُلفن ہٕنٛز کونٛز۔ یہِ چھِ علمہٕ کٮ۪ن خزانن ہٕنٛدٮ۪ن قُلفن ہُنٛد کونٛز۔ نہ چھِ یِم قُلف تہٕ نہ چھُ یہِ خزان۔ علمٕکۍ خزانہٕ چھِ یِمن وٲنۍ۔ علماء کرامن ہٕنٛز کِتاب، محدثان عظامن ہٕنٛز کِتاب، مفسر عظامن ہٕنٛدۍ تفاسیر، وۄنۍ چھِ فقہین ہٕنٛدۍ تِم کِتابہٕ یِمن پننہِ لایبریری منٛز بناونہِ تہٕ اننہِ، یِمن ہٕنٛدِ خٲطرٕ یِمن قُلُف تہٕ کونٛز چھُ دِتھ، یِمن گژھِ پننہِ ڈگری سۭتۍ تِمن کِتابن ہُنٛد قُلُف کھُلاوُن آسان۔ اوے کرٕ بہٕ گُزٲرِش، یُتھ نہٕ مول تہٕ موج دپہِ یورٕ گرٕ نِتھ بچہِ، أمِس بچی، وۄنۍ چھُے نہٕ ژےٚ کٕہٕنۍ پرواے۔ ژےٚ دیُتہے 10,000 لُکن منٛز دستار، ژےٚ دیُتہے 10,000 لُکن منٛز نقاب۔ بس ژےٚ مۄکلووُتھ تمام طے کٔرِتھ۔ علمہٕ کٮ۪ن مٲدانن منٛز اگر محدث تہِ آسہِ، مفکر تہِ آسہِ، مفسر تہِ آسہِ، محقق تہِ آسہِ، تسلسل آسہِ قدمان کبران ہُنٛد، تیٚلہِ تہِ چھُنہٕ علمہٕ کٮ۪ن مٲدانن منٛز کانٛہہ مکمل آسان کینٛہہ۔ ییٚتہِ چھُ پرٛٮ۪تھ پرن وول نوٚو اکھ تحقیق کران، نوٚو اکھ سٹوڈنٹ آسان۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ جونیئر لرنر یا سینئر لرنر۔ ییٚتہِ چھُنہٕ مکمل آسان۔ اوے چھُ دیٖن دپان اسہِ، تٔمۍ سٕنٛز فکر، تٔمۍ سُنٛد شعوٗر، تٔمۍ سٕنٛز عقل گژھِ ڈیولپ۔ سُہ کرِ انسان پٮ۪ٹھ انسانیتُک سفر، سُہ کرِ مسلمان پٮ۪ٹھ اسلامُک سفر، سُہ کرِ ایمانُک سفر۔ ییٚمِس انسانس یہِ آسہِ پتہ، ہر کانٛہہ علم پرنہٕ پتہٕ چھِ وُنہِ مےٚ علمٕچ ضروٗرت۔ ہر کانٛہہ سٹرگل کرنہٕ پتہٕ چھِ مےٚ وُنہِ سٹرگلٕچ ضروٗرت۔ اوے چھُ قرآن فرمان، "والذین جاہدوا فینا"۔ ہے، تُہۍ کٔرِو پننہِ زندگی منٛز سٹرگل پرٛٮ۪تھ مقامس پٮ۪ٹھ، ییٚتھس تہِ تُہۍ ٲسِو۔ بہٕ دِمہٕ تواریٖخٕچ ساروی کھۄتہٕ بٔڑ مثال۔ ماجہِ بیٚنہِ تھاون یاد، بُزرگ تہٕ انٹلیکچوئل طبقہٕ تھاوِ یاد۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مکہ معظمس اندر ٲسۍ، بنفس نفیس، اتہِ ٲسۍ لچھن منٛز مُسلمان بسان۔ کۭتیاہ ٲسۍ؟ لچھن منٛز ٲسۍ مُسلمان۔ توجہ تھٲیزیو مےٚ کُن۔ مکہ معظمس اندر ٲسۍ لچھن منٛز مُسلمان، مگر قرآن پاکن سوٗز حُکم، جبریل آو، اے نبی، تۄہہِ چھُو مکہ پٮ۪ٹھ مدینس کُن ہجرت کرُن۔ مدینہ اوس امہِ ساتہٕ لۄکُٹ گام، اتہِ آسہِ ہن زیادٕ کھۄتہٕ زیادٕ 300 نفر بسان۔ مدینہ اوس لۄکُٹ۔ مےٚ کُن چھا تۄہہِ توجہ؟ ماجہِ بیٚنہِ تھاین دھیان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مکہ معظمس اندر ٲسۍ، لچھن منٛز ٲسۍ مُسلمان، اور یتھ مکس منٛز ٲسۍ، سُہ اوس امہِ ساتُک انٹرنیشنل ٹریڈ سینٹر، یعنی بین الاقوامی بزنس اوس گژھان مکہ معظمس اندر۔ کتہِ؟ مکس منٛز اوس انٹرنیشنل ٹریڈ گژھان، بین الاقوامی سطحُک بزنس اوس مکس منٛز گژھان۔ یعنی دُنیہٕچ تمام نمائندگی ٲس واتان کوٚت؟ مکس منٛز، مکہ شریفس اندر، مکہ معظمس اندر۔ مگر قرآن پاکن سوٗز حُکم، خداین سوٗز حُکم، اے نبی، تُہۍ کٔرِو مکہ پٮ۪ٹھ مدینس کُن ہجرت۔ ہے، مکہ اوس امہِ ساتُک ساروی کھۄتہٕ زمانُک بوٚڑ بازر۔ بوٚڑ۔ اوے چھُ وجہ۔ خداے ہیٚکہِ ہا نبی تاجدارن ہُنٛد معراج مسجد حرمہٕ پٮ۪ٹھ ڈائریکٹ آسمانن منٛز کٔرِتھ۔ خداین کرنوو نہٕ یِتھ پٲٹھۍ، بلکہِ کوٚرُن سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، بلکہِ پکنووُن أکِس زمینی سفرس مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ علماء چھِ دپان اتھ اوس اکھ ریزن یہِ تہِ، یِم تہِ تاجر یِوان ٲسۍ، تِم ٲسۍ مسجد اقصیٰ کِنۍ یِوان۔ تِم ٲسۍ مسجد۔ خداے اوس زمینی دلیل نبی تاجدارن ہٕنٛدِس معراجس بناوان۔ تاکہِ یِم تہِ سوال، اتھ منٛز گٔے کٲفی سوال، مےٚ چھُنہٕ اتھ منٛز گژھُن وۄنۍ کینٛہہ۔ تِم گٔے سٲری سوال مسجد اقصیٰ ہس متعلق، تِکیازِ یِم تاجر ٲسۍ اپٲری بزنس کران، یِمن اوس بزنس روٗٹ یِہوٚے، یِمن اوس بزنس روٗٹ۔ بیٚیہِ تھٲیزیو یاد، عموماً چھُ لُکن منٛز اکھ خیال کہِ نبی تاجدار ٲسۍ غریٖب، نعوذ باللہ من غضب اللہ۔ حضور صلی اللہ علیہ وسلم ٲسۍ نہٕ غریٖب کینٛہہ، لیکن حضور نے دنیا میں آ کر دنیا داری کو پسند نہیں کیا۔ حضورو کٔر نہٕ دنیا دٲری پسند، حضورو کٔر ندامت پسند۔ غریٖب ٲسۍ نہٕ حضور۔ وٕچھِو کیٛازِ، تُہۍ ٲسِو ونان کیٛازِ؟ یُس حضوٗرن ہُنٛد نانا جان چھُ، یعنی یُس حضوٗرن ہُنٛد گرٕ چھُ، بیک چھُ، سُہ سورُے چھُ اوسمُت، تِم چھِ ٲسمٕتۍ امہِ وقتٕکۍ بزنس آیکن۔ یِم چھِ ٲسمٕتۍ بزنس ٹایکون پننہِ وقتٕکۍ۔ یِہُنٛد سورُے بیک گراؤنڈ چھُ، یِہُنٛد خاندان چھُ اوسمُت بزنس کران۔ اور حضوٗرن ہٕنٛدۍ نانا جاننٕے چھِ تمام سی پیکس دِتمٕتۍ، تمام بزنس روٗٹ دِتمٕتۍ، یِم وٕنکٮ۪ن تہِ عرب دُنیاہس چھِ۔ یِم وٕنکٮ۪ن تہِ عرب دُنیاہس۔ بہرحال، بہٕ گوٚوُس ڈایوٲرٹ، بہٕ وَنہٕ تہٕ واتہٕ بہٕ پننِس مقصدس پٮ۪ٹھ۔ ییٚلہِ یِتھِس معاشرس منٛز نبی تاجدار اوس زندگی گُزاران، ہے، اتہِ تہِ آسہِ ہن نا اَسی فلاسفر، اتہِ تہِ آسہِ ہن نا اَسی ایجوکیشنسٹ، اتہِ آسہِ ہن نا سانہِ کھۄتہٕ سکالر، اتہِ آسہِ ہن نا اَسی دٲنِشور، یِمو حضوٗرن ووٚنمُت آسہِ، اے محمد ابن عبداللہ، ژٕ کیازِ چھُکھ مکہ تراوان یُس بین الاقوامی سطحٕچ اکھ امیج چھِ؟ ژٕ کیازِ چھُکھ تراوان مکہ معظمہ؟ گامس منٛز گژھکھ ہجرت کرنہِ، گامس منٛز گژھکھ ہجرت کرنہِ، بہتر گژھیا بازرس منٛز دیٖنٕچ دعوت دِنۍ کِنہٕ گامس منٛز گژھِ؟ اتہِ آسہِ ہن حض اَسی فلاسفر، مگر نبی تاجدارو ییٚلہِ مدیٖنس منٛز ہجرت کٔر، پتہٕ فرمو علماء کرامو ریزن کیازِ کٔر۔ فرمووُکھ، مکس منٛز ٲس مُسلمانن ہٕنٛز معاشی حالت کمزور، معاشرتی حالت کمزور، سیاسی حالت کمزور۔ بس آقا نے جو ہجرت کی، میرے آقا نے مدینہ جا کے سٹرگل کی، والذین جاہدوا فینا، لوکو تُہۍ کٔرِو سٹرگل، محنت کٔرِو۔ ییٚلہِ تُہۍ محنت کٔرِو، یاد تھٲیزیو، آپ کے سامنے آپ جیسا 40 سالہ آدمی آپ کا ہم عمر ہوگا، نہ آپ کے جیسا شعور ہوگا، نہ آپ کے جیسی فکر ہوگی۔ مگر شرط چھُ وجاہدوا فینا، تُہۍ کٔرِو پننہِ زندگی منٛز سٹرگل، جدوجہد کٔرِو۔ تُہۍ کٔرِو پننہِ زندگی منٛز جدوجہد۔ اوے چھُس بہٕ یِمن بچن، یِہنٛدٮ۪ن والدینن گُزٲرِش کران، یِہنٛز سٹرگل چھنہٕ بند کرٕنۍ کینٛہہ۔ آیا ان کو ایک ڈگری ملی ہے، ان کو اپنی مجبوری ہوگی، یہ بیٹھے رہے، لیکن علم کا دامن ان کو چھوڑنے کی اجازت نہیں ہے، کتاب کا واسطہ ان کو چھوڑنے کی اجازت نہیں ہے۔ ان کو آج بھی، کل بھی، صبح بھی علم کے ساتھ اپنی دوستی رکھنی ہے۔ اوے چھُس بہٕ تۄہہِ گُزٲرِش کران، امہِ پتہٕ کیٛاہ فرمو قرآن پاکن؟ ییٚلہِ تُہۍ سٹرگل کٔرِو، تُہنٛدِ خٲطرٕ کیٛاہ چھُ؟ قرآن فرماوان، تُہنٛدِ خٲطرٕ چھُ، فینا لنہدینہم سبلنا۔ یُس پننہِ زندگی منٛز سٹرگل کرِ، خداے چھُ سبلنا، اکھ گٔیاو وتھ چھُس تراوان یَلہٕ، نہ، اتہِ چھُ سبلنا، یعنی پروردگار چھُ وتن ہُنٛد جمع أمۍ سٕنٛدِ خٲطرٕ کھُلاوان، وتن ہٕنٛز وتہٕ چھُ أمۍ سٕنٛدِ خٲطرٕ یَلہٕ تراوان۔ ییٚلہِ تُہۍ سٹرگل، محنت کٔرِو، ماجو، بیٚنیو، کوریو، دُنیہٕچ گۄڈٕنِچ بزنس وومن، دُنیہٕچ گۄڈٕنِچ بزنس وومن ٲس حضوٗرن ہٕنٛز گۄڈٕنِچ نکاح سیدنا خدیجۃ الکبریٰ رضی اللہ۔ تُہۍ چھِو سمجھ یِوان؟ اسلام چھُنہٕ قطعاً ماجہِ بیٚنہِ چار دیوٲری منٛز بنٛد کران، بلکہِ چھُ اسلام ماجہِ بیٚنہِ پرٛٮ۪تھ محاذس پٮ۪ٹھ کھڑا گژھنہٕ خٲطرٕ تیار کران، مگر پردُک حکم چھَس دِوان۔ پردُک چار دیواری منٛز بنٛد کرنُک تصور چھُنہٕ اسلام۔ پردُک حکم چھُ اسلام، یُس شریعت مطہرہن ماجہِ بیٚنہِ ہٕنٛدِ خٲطرٕ پردٕ واضح چھُ۔ اوے موٗجوٗب چھُس بہٕ تۄہہِ گُزٲرِش کران، یِم بچی وٕنکٮ۪ن، یِہنٛدِ خٲطرٕ کھُلن وتہٕ ایز پر قرآن، سانہِ خٲطرٕ کھُلن وتہٕ ایز پر قرآن۔ مگر ییٚلہِ أسۍ پٔزی پٲٹھۍ نیت خلوص آسہِ، ییٚلہِ أسۍ نیت خلوص، أسۍ کرو، نیت آسہِ درست، خلوص آسہِ، خدایس رسول سٕنٛدِ باپتھ آسو کران، سانہِ وتہٕ گژھن پانے یلہٕ۔ تِکیازِ قرآنن چھُ وعدٕ کوٚرمُت، تُہۍ کٔرِو سٹرگل، تُہۍ نیٖرِو مٲدانس اندر، تُہۍ کٔرِو سٹرگل، چاہے تُہۍ بزنس خٲطرٕ کٔرِو، چاہے تُہۍ دُنیٲوی علومو خٲطرٕ کٔرِو، چاہے تُہۍ دینی علومو خٲطرٕ کٔرِو، چاہے تُہۍ انسانیت کہِ بقا خٲطرٕ کٔرِو، چاہے تُہۍ پننہِ پُرامن معاشرٕ خٲطرٕ کٔرِو، چاہے تُہۍ اسلام کہِ دفاع خٲطرٕ کٔرِو، چاہے تُہۍ ییٚمہِ محاذس پٮ۪ٹھ تُہۍ سٹرگل کٔرِو، پُرامن جدوجہد کٔرِو، یاد تھٲیزیو، تُہنٛزِ زندگی منٛز آسن خداے سٕنٛدِ طرفہٕ سبلنا، کٲفی وتہٕ تُہنٛدِ خٲطرٕ یلہٕ۔ میانیو بزرگو، عزیز ساتھیو، أسۍ چھِ ییٚمہِ پلیٹ فارم پٮ۪ٹھ، یتھ پٮ۪ٹھ تُہۍ وٕنکٮ۪ن جمع چھِو۔ یہِ چھُ سُہ پلیٹ فارم، ییٚمِکۍ قٲیِد شیخ الاسلام حجت المحدثین مجدد وقت ڈاکٹر محمد طاہر القادری صٲب چھِ۔ یِہنٛز فکر، یِہنٛدۍ اہداف یِم چھِ کہِ مُسلمان چھُ گۄڈٕنِکِس سطحس پٮ۪ٹھ بحیثیت مُسلمان، مُسلمان چھُ بیسک لیولہِ پٮ۪ٹھ گۄڈٕنیتھ بحیثیت انسان۔ اسہِ پزِ گۄڈٕنیتھ انسان بنُن، انسان پٮ۪ٹھ مُسلمان بنُن۔ اور اسلام، مُسلمان، انسان چھُ سانہِ خٲطرٕ ساروی کھۄتہٕ بوٚڑ تعارف۔ جماعتس منٛز ہیٚکہِ نہٕ اسلام، جماعتس منٛز ہٮ۪کو نہٕ اسلام بنٛد کٔرِتھ، تِکیازِ اسلام چھُ بیانڈ the limitation تصور۔ یہِ ہٮ۪کو نہٕ کُنہِ سیکٹس منٛز بنٛد کٔرِتھ، بلکہِ جماعتس چھُ یہِ بات کہِ یہِ ہیٚکہِ اسلامس منٛز یِتھ۔ تِکیازِ اسلام چھُ بیانڈ the limitation کتھ کران۔ جماعت چھُ سیکٹٕچ کتھ کران۔ یوٚتام جماعت سیکٹٕچ کتھ کرِ، توٚتام چھنہٕ جماعتس اندر کٕہٕنۍ تہِ گُنجٲیش اتھ منٛز ہیٚکہِ اسلام أژِتھ۔ ییٚلہِ أسۍ وُسعت یلہٕ ترٛاوو، پنٕنۍ دیوار بٔنٛدِش یلہٕ ترٛاوو، تیٚلہِ چھُ گُنجٲیش، أسۍ ہٮ۪کو اسلامس منٛز دٲخل گٔژھِتھ۔ اوے چھُس بہٕ تۄہہِ گُزٲرِش کران، ییٚمہِ پروگرام کہِ وساطت أسۍ چھِ کوٗشِش اکھ کران، أسۍ کرہاو اکھ پُرامن معاشرٕ قٲیِم، یۄس اخلٲقی گراوٹ چھِ وٕنکٮ۪ن معاشرس منٛز، یتھ منٛز نہٕ بیٚنہِ ہُنٛد تصور چھُ کٲنٛسہِ، یتھ منٛز نہٕ بٲیِس بٲے سُنٛد تصور چھُ صحیح، یعنی بوے چھُ بٲے سُنٛد دُشمن بٔنِتھ، یتھ منٛز بچہِ چھُ ماجہِ ہُنٛد قتل کران، یتھ معاشرس منٛز گویا یِم سنگین جرائم وٕنکٮ۪ن جنم چھِ نِوان سٲنِس معاشرس منٛز، ضروٗرت چھِ أسۍ کرہاو یِمن جرائمن ہُنٛد قلع قمع۔ اتھ چھُ ذٔریعہٕ گۄڈٕنیُک، سُہ چھُ وٲحد علم۔ سُہ چھُ وٲحد، یوٚتام نہٕ اویئر ہٮ۪کوکھ أسۍ موج، بیٚنہِ، کوٗر، یِم سانہِ ماجہِ بیٚنہِ گرن منٛز چھِ سنگترس پٮ۪ٹھ ڈِوایڈ کران تمام گرٕ، یِم گرس منٛز چیٖز تُلنس تہٕ ترٛاونس پٮ۪ٹھ چھِ ڈِسپیوٗٹ پٲدٕ کران، أکِس پُرامن گرس منٛز، أکِس سکوٗن وٲلِس گرس منٛز چھِ بے سکوٗنی پٲدٕ کران۔ یِمن ماجن بیٚنٮ۪ن، بہٕ کرٕ بیٚنٮ۪ن گُزٲرِش، یِمن کورٮ۪ن گُزٲرِش، ماجن گُزٲرِش، یۄس موج گرس منٛز بانہٕ تھایہِ سیوٗکینسس منٛز، بانہٕ چھِنہ المارِ منٛز تھاوان لٲگِتھ، یۄس موج یِم سیوٗکینسس منٛز تھایہِ، ڈسپلنس منٛز تھایہِ، فرمو دیٖنن، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ المارِ منٛز بانہٕ لاگُن تہِ عبادت۔ أمِس چھُ المارِ منٛز بانہٕ لاگُن عبادت۔ اگر ماجہِ بیٚنہِ سمجھی، یۄس موج بیٚنہِ پننِس بٲژس، گرِکٮ۪ن 10 بٲژن بانہٕ چھُ تھوٚد تُلان، پیالہٕ چھُ تھوٚد تُلان، پتہٕ چھِ اتھ گراے کران، المارِ منٛز تھاوان، یہِ پیالہٕ تھوٚد تُلُن تہِ چھُ عبادت۔ معافی دیٖزیو، ییٚتٮ۪ن چھِ نوجوان بِہِتھ، میں انہیں گزارش کرنا چاہتا ہوں، عبادت کو بھی نام نہاد ملا نے مسجد کی چار دیواری تک محدود کر دیا۔ عبادت تہِ أنِکھ مسجد ہٕنٛدٮ۪ن ژورن دیوارن منٛز۔ ییٚلہِ زن نہٕ عبادتُک تصور مسجد منٛزٕے یوت چھُ، انسان سٕنٛدِ زندگی ہٕنٛز پرٛٮ۪تھ کانٛہہ موٗمٮ۪نٛٹ چھِ عبادت۔ پرٛٮ۪تھ کانٛہہ موٗمٮ۪نٛٹ چھِ عبادت۔ مگر مُسلمانس گوٚژھ یہِ سمجھ، مےٚ کریٛاے پٔتمہِ لٹہِ تہِ شاید عرض، بہٕ کرٕ بیٚیہِ اکہِ لٹہِ، اگر موج نیرِ گرِ، وۄنۍ ما چھُ بازر پٮ۪وان گژھُن؟ وۄنۍ چھُنہٕ حظ آٹوٗ وول آسان نٮ۪برٕ کنہِ دِوان کرٛٮ۪کہٕ صُبحٲے؟ وۄنۍ چھِ نٮ۪صٕف لُکھ وۄتھان آٹوٗ وٲلۍ سٕنٛدِ کرٛٮ۪کہِ سۭتۍ، ہے، نیٚبرٕ کِنۍ آیہِ سبزی۔ بانگ بوزان چھِنہٕ تِم لُکھ کینٛہہ، بلکہِ چھِ تِم آٹوٗ وٲلۍ سٕنٛدِ کرٛٮ۪کہِ سۭتۍ وۄتھان۔ آٹوٗ وول چھُنہ نٮ۪برٕ کنہِ یِوان۔ اگر موج بیٚنہِ گرِ نیرِ 40 رۄپیہِ ہٮ۪تھ، دپہِ، مےٚ چھُ نٮ۪برٕ کنہِ آٹوٗ وٲلِس ہیٚنۍ سبزی، مےٚ چھِ ہیٚنۍ۔ ییٚلہِ یہِ نٮ۪بر درٛاے، موج بیٚنہِ تھٲے خیال۔ بہٕ کرٕ ہشہِ ہٕنٛز کتھ، ہشہِ ہٕنٛز۔ تۄہہِ تروٕ جلدی سمجھ، تِکیازِ ہشہِ ہٕنٛز کتھ چھو تۄہہِ ؤلۍ ؤلۍ لگان دِلس۔ کتھ بوٗزِو۔ یہِ نیرِ نٮ۪بر، أمِس آسہِ 40 رۄپین ٹماٹر کِلوٗ اَنُن۔ أمۍ تُج أنٛدرٕ کنہِ رۄپیہِ 40 آسن تھامژٕ پھٮ۪رنہٕ چندس، دٔچھنِس چندس منٛز۔ تۄہہِ چھُو نا زٕ چند آسان؟ دٔچھنِس چندس منٛز درٛایہِ نٮ۪بر۔ أمِس دوٚپُن آٹوٗ وٲلِس، "مےٚ حظ ٲس سبزی ضروٗرت۔" أمۍ دوٚپُس، "40 تُج ٹماٹر کِلوٗ نہِ۔" أمۍ ترٛوو دٔچھنِس چندس اَتھٕ، اَتہِ آسہٕ نہٕ یِم 40 رۄپیہِ۔ یہِ ؤژھ یہِ ہش أتھۍ سۭتۍ، أمۍ پوٚر نۄشہِ تہِ فاش، نۄشہِ ہٕنٛدٮ۪ن شُرٮ۪ن تہِ فاش۔ دوٚپُن، ہے، مےٚ تھایے رۄپیہِ 40 چندس، تِم چھِ کٔمۍ تام نِمژٕ چندٕ منٛز کٔڑِتھ۔ یا نۄشہِ دوٚپ، ہے، فلٲنِس گوٚو ہُہ، فستٲنِس گوٚو یہِ، چندس تھایے رۄپیہِ 40، تِم نِیَکھ کٔڑِتھ۔ بہٕ گٔیَس ییٚتٮ۪ن رُسوا، مےٚ اوس 40 رۄپیَن اَنُن ٹماٹر کِلوٗ۔ مگر پوٗرۍ کھنٛڈ گوٚو أمِس دھیان۔ دوٚپُن، خبر تِم ما آسن۔ أمۍ ترٛوو کھوورِس چندس اَتھٕ۔ اَتہِ لَبن یِم 40 رۄپیہِ۔ دیٖن چھُس دَپان، موجہِ، اگر ژےٚ ییٚمہِ چندٕ پٮ۪ٹھ یَتھ چندس تام صبر کریاوُتھ، ژےٚ کریاوُتھ پننہِ زندگی منٛز شہار۔ مگر ژےٚ توٚگُے نہٕ یہِ کرُن، ژےٚ کوٚرُتھ نہٕ صبرٕے، ژےٚ نیوٗتھ ییٚمہِ چندٕ پٮ۪ٹھ یَتھ چندس تام۔ گرِکٮ۪ن سارنٕے بٲژن فاش پٔرِتھ۔ دوٚپتھکھ، ہے، مےٚ نِیَکھ 40 ڈبل چندٕ منٛز ژوٗرِ۔ تۄہہِ چھا کتھ فکرِ تران؟ مگر ضروٗرت ٲس ییٚمہِ کتھِ ہٕنٛز کہِ صبرس ٲس ہیٚنۍ کٲم۔ یتھ نہٕ اسہِ کٲم ہیٚچ ہٮ۪تھ، بہٕ کرٕ گُزٲرِش تۄہہِ، مےٚ ووٚن نیت تہِ گژھِ درُست آسٕنۍ۔ مولانا روٗمی چھُ لیکھان رحمت اللہ علیہ، دپان، اکہِ دۄہ ہسا اوس اکھ بادشاہ، یِہوٚے درٛاو جنگلس کُنتھ چکرس۔ أمِس باسیو أکِس جایہِ ہسا چھُ ڈوکہٕ ہنا دِتھ، مےٚ لٔج ترٛیش، بہٕ چمہٕ ہا ترٛیش، بہٕ چمہٕ ہا۔ نیت کٔرۍزیو درُست۔ ییٚمِس نۄشہِ، اصلی چھُ کوٗر آسان، وۄنۍ چھُ اَسہِ اَتھ تھوٚمُت نۄش ناو۔ نوٚش دٔپِتھ چھُ باسان اَسہِ یِہوٚے کامہِ مۄہنیوٗ ہیوٗ۔ تُہۍ چھا سمجھ یِوان؟ ہُمِس چھُ تھوٚمُت ہَش ناو، اصلی ٲس موج۔ ہَش دٔپِتھ چھُ باسان گرس منٛز أمِس کورِ ساروی کھۄتہٕ بوٚڑ دُشمن یِہوٚے موج نہٕ۔ مگر بوٗزِو، نیت گژھِ درٛوٚس آسٕنۍ اِنسانس۔ پتہٕ چھُ أمِس سٹرگل کرُن، پیالہٕ تھوٚد تُلُن، بانہٕ تھوٚد تُلُن، پُرسکوٗن معاشرٕ قٲیِم کرُن، پُرسکوٗن فیملی بناوٕنۍ۔ أمۍ سٕنٛدِ خٲطرٕ کھُلن وتہٕ۔ مولانا روٗمی دپان، ہے، اتہِ ہسا اوس بادشاہ، أمِس لٔج ترٛیش۔ ییٚلہِ أمِس ترٛیش لٔج، أمۍ وٕچھ جنگلس منٛز ڈوکہٕ ہنا۔ اتہِ دوٚپُن، چھُنا صلاح یِمن منٛگو؟ اتہِ گوٚو، اتہِ درٛاے اکھ جوان کوٗر۔ أمۍ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ حظ لٔج ترٛیش۔ أمِس اوس ڈوکس ہُمہِ اَنٛد باغ سنگترن ہُنٛد۔ أمۍ وول امہِ منٛز سنگترا اکھ، بادشاہ چھُ وٕچھان۔ یِہوٚے چُڑُن، اتھ بنووُن جوٗس۔ اتھ سنگترس درٛاو اکھ گِلاس جوٗس۔ کوٗتاہ درٛاو؟ یہِ کوٚرُن بادشاہس پیش، یہِ کوٚرُن بادشاہس۔ بادشاہن ییٚلہِ جوٗس گِلاس لوگ چیوٚن، یہِ چھُ جوٗسس سٔنِتھ کمٕے۔ بادشاہ چھُ دپان، مےٚ باسان، ییٚمِس چھُ باغس نیران واریاہ فصل، مےٚ پزِ أمِس اتھ ٹیکس لگاوُن، مےٚ پزِ أمِس گرٕ وٲلِس باغس لاگُن۔ تِکیازِ أمِس درٛاو أکسٕے سنگترس جوٗس گِلاس، اتھ کۭتیاہ گِلاس نیرن؟ دپان، ییٚلہِ یہِ گِلاس مۄکلووُن چٮ۪تھ، پٔہرۍ کھنٛڈ باسیوس بیٚیہِ، دوٚپنس، کوٗرِ، دِکھ نا بیٛاکھ گِلاسا؟ دپان، ہُہ گٔے سنگتر اننہِ، اوٚنُن اکھ، اما اتھ گوٚو نہٕ کوٗنس منٛز تہِ جوٗس، اوٚنُن بیٛاکھ چُڑُن، یوٚتام 12 چُڑُن۔ بادشاہن دوٚپُس، کوٗرِ، یتھ کیٛاہ گوٚو یتھ جوٗسس؟ ٲدۍ درٛایاو أکسٕے سنگترس جوٗس گِلاس۔ دوٚپنس، بادشاہ، یُتھ نہٕ مےٚ سزا دِکھ، بہٕ ونے یتھ کیٛاہ گوٚو۔ دوٚپنس، کیٛاہ؟ دوٚپنس، مےٚ باسان، بادشاہس ڈلے نیت۔ بادشاہس ڈلے۔ بڑٮ۪ن گرن گوٚو سوٗر، بُنیٲدی وجہ بنییس ہشن تہٕ نۄشن ہٕنٛز نیت۔ ہشن تہٕ نۄشن ہٕنٛز نیت۔ اوے چھُس بہٕ ونان تۄہہِ، بحیثیتِ موج، بحیثیتِ بیٚنہِ، بحیثیتِ کوٗر، پننہِ نیت سنبھٲلِو، بیٚیِس پٮ۪ٹھ تھٲیِو رٕژ نیت۔ تُہنٛدِ خٲطرٕ چھُ وعدٕ، تُہنٛدِ خٲطرٕ سُبُلنا۔ ییٚلہِ تُہۍ سٹرگل کٔرِو، تُہنٛدِ خٲطرٕ کھُلن وتن ہٕنٛز وتہٕ۔ وتھٕے ہوت نہٕ، سُبُلنا جمع، صیغۂ جمع، تُہنٛدِ خٲطرٕ کھُلن وتن ہٕنٛز وتہٕ۔ اوے چھُس بہٕ گُزٲرِش کران، یِمو کوریو سانیو، ییٚتھس وٕنکٮ۪ن 19 بچیو، ییٚتھس فراغت حٲصِل کٔر، کینٛژو کوٚر عالمہ، کینٛژو کوٚر حفظ مکمل۔ اگر یِمن چلہِ، یِمن چھِ ضروٗرت، یِم کرن بیٚیہِ تہِ کوٗشِش پننہِ زندگی اندر علم حٲصِل کرنٕچ۔ اگر نہٕ ڈائریکٹ ہیٚکن کٔرِتھ مدارسن منٛز، انڈائریکٹ کرن کوٗشِش۔ لائبریری کرن گرن منٛز قٲیِم، کتاب انن، کتاب پرنٕچ کرن کوٗشِش۔ دوٚیِم چیٖز کرٕ بہٕ یِمن گُزٲرِش، ساروی کھۄتہٕ بوٚڑ زندگی منٛز چھُنہٕ سُہ علم تہٕ تِم کتاب چھِ دریا بوس گژھان۔ سُہ علم چھُ ضایع سپدان، یتھ علمس منٛز نہٕ عمل سۭتۍ آو۔ یتھ علمس نہٕ عمل۔ یِمن کورٮ۪ن، یِمو منٛز چھِ کینٛہہ وُنہِ 14 ؤرشہِ کورِ، یِمن چھُس بہٕ گُزٲرِش کران، 13 ؤرشہِ کورِ، یِمن چھُس بہٕ گُزٲرِش کران، یِہنٛدٮ۪ن والدینن تہِ، یِمن تہِ، یِم تھاون پوٗرٕ دھیان مےٚ کُنتھ۔ پننٮ۪ن گرن منٛز گژھن نہٕ یِم پننہِ زندگی منٛز زانٛہہ نماز ترٛاوٕنۍ، تہجد ترٛاوٕنۍ کینٛہہ۔ پننہِ زندگی منٛز گژھن نہٕ یِم کٲنٛسہِ ہٕنٛز حق تلفی کرٕنۍ کینٛہہ۔ پننہِ زندگی منٛز گژھن نہٕ یِم کٲنٛسہِ پننہِ ذٔریعہٕ ایذا تہٕ تکلیف دِنۍ کینٛہہ۔ پننہِ زندگی منٛز گژھن یِم والدینن ہٕنٛدۍ خدمت گُزار روزنہِ۔ یتھ گرس منٛز ییٚتھٮ۪ن یِم باگنہٕ یِن، تتھٮ۪ن گژھن یِم پُرامن زندگی گُزارٕنۍ اور ہمیشہِ گژھن پننہِ زندگی اندر صبرس کٲم ہیٚنۍ۔ انشاءاللہ یِہنٛز زندگی آسہِ کامیاب زندگی۔ بہٕ کرٕ ٲخری گُزٲرِش، ییٚتھٮ۪ن چھِ اَسہِ تِم بزنس ٹایکون بِہِتھ، یِمو پنٕنۍ زندگی، پنُن پونٛسہٕ وُنیُک تام پرٛٮ۪تھ لحاظ چھُ انسانیت کہِ بقا خٲطرٕ استعمال کوٚرمُت۔ وداؤٹ کانٛہہ مسلک، وداؤٹ کانٛہہ مذہب وٕچھنہٕ بغٲر ییٚتھس تہِ انسانیت کہِ بقا خٲطرٕ یِمن باسیو سانہِ 10 رۄپیہِ لگن ضروٗرت، یتھ منٛز اسہِ قٲبلِ ذِکر ناو چھُ محترم خورشید صٲب، یتھ منٛز قٲبلِ ذِکر ناو چھُ گُلشن اگرو سٲنِس یتھ شُپینس اندر، یتھ منٛز قٲبلِ ذِکر ناو چھِ بیٚیہِ تہِ بہٕ کۭتیاہن ہٕنٛدۍ یِم یِمن ہُنٛد ناو وٕنکٮ۪ن مےٚ وقت چھُنہٕ اجازت دِوان۔ بہٕ چھُس یِمن سٮ۪ٹھاہ شُکر گُزار، یِمو پرٛٮ۪تھ لحاظہٕ اَسہِ کٔر اَکٲے چیٖز۔ بہٕ آوُس، مےٚ کٔر پننہِ زندگی منٛز سٹرگل نٮ۪بر نیرنٕچ، مگر یِتھیو لوٗکو، یِم چھِ تِم لُکھ، یِم مےٚ باسے سُبُلنا، خۄدایَن ترٛایہِ وَتہٕ یَلہٕ۔ اکھ وَتھ بٔنِتھ آو خۄرشیٖد صٲب، بیٛاکھ وَتھ بٔنِتھ آو گُلشن اگروٗ صٲب، بیٛاکھ وَتھ بٔنِتھ آو فاروق صٲب، بیٛاکھ وَتھ بٔنِتھ آو یہِ حظ رفیٖق صٲب، بیٛاکھ وَتھ بٔنِتھ آو مٔلِک صٲب، بیٛاکھ وَتھ بٔنِتھ آو میٖر صٲب، بیٛاکھ وَتھ بٔنِتھ آو محمد شفیع صٲب، محمد اشرف صٲب، محمد منصوٗر صٲب۔ واریاہ ناو، بہٕ کۭتیٛاہ ناو ہٮ۪مہٕ، یِمو نہٕ کُنہِ نتہٕ کُنہِ رنٛگہٕ اَسہِ ہمیشہِ مدد کوٚر۔ ساروی کھۄتہٕ بٔڑ وَتھ ہٮ۪تھ ییٚتِکۍ حُکام، خصوٗصاً ایس پی صٲب، خصوٗصاً ییٚتیُک پُلیٖس ڈپارٹمنٹ، خصوٗصاً ییٚتیُک ٹاوُن ایریا، ییٚتِکۍ یِم تہِ حُکام چھِ، تِمو دیُت اکھ اَسہِ پٔرمِشن یَتھ مجلِسہِ منٛز، اور ہمیشہِ روٗدۍ اَسہِ سۭتۍ سۭتۍ، ییٚتھٮ۪ن تہِ اَسہِ ضروٗرت پیٚیہِ۔ أسۍ چھِ تِہِنٛدۍ تہِ شُکُر گُزار، یِنہٕ والٮ۪ن مہمانن ہٕنٛدۍ شُکُر گُزار، جوانن ہٕنٛدۍ شُکُر گُزار، ماجن بیٚنٮ۪ن کورٮ۪ن ہٕنٛدۍ شُکُر گُزار، خصوٗصاً منہاج انٹرفیتھ ویلفیئر فاؤنڈیشن انڈیہٕکۍ شُکُر گُزار، خصوٗصاً منہاج القرآن انٹرنیشنل انڈیہٕکۍ، کشمیر انڈیہٕکۍ شُکُر گُزار، خصوٗصاً منہاج پبلکیشنٕکۍ شُکُر گُزار، علماءن ہٕنٛدۍ شُکُر گُزار، یِمو یوٚتتھ تشریٖف اوٚن۔ بہٕ کرٕ گُزٲرِش تۄہہِ، أسۍ کرو اختتام ییٚمیُک۔ اَسہِ چھِ دۄن بچن ییٚتہِ حظ 10 منٹن اندر پنٕنۍ تقریر زٕ تہٕ نعت اکھ پرُن۔ تمہِ پتہٕ کرو أسۍ ڈائریکٹ انشاءاللہ یِمن بچن ہٕنٛز نقاب پوشی شروع، تہٕ تمہِ پتہٕ ٲخری شُکرانہٕ کلمات تہٕ نصیحت کینٛہہ کلمات تہٕ دعا کرن سٲنۍ محترم قبلہ، یُس اسہِ مہمان خصوٗصی چھُ، عبدالرشید خان صٲب، انشاءاللہ عز و جل ٲخرس پٮ۪ٹھ۔ تُہۍ تھٲیِو اطمینان قلب، دٔچھُن کھووُر نیرنٕچ چھَنہٕ کٕہٕنۍ ضروٗرت۔ اطمینان تھٲیِو، یہِ کرو أسۍ سورُے اختتام انشاءاللہ کینٛژن لمحاتن اندر۔ تُہۍ سٲری گٔژھِو پننٮ۪ن پننٮ۪ن گرن اندر بصحت و سلامت۔ تۄہہِ سارنٕے چھُو، یہِ چھُنہٕ ادارس مبارک، یہِ چھُنہٕ منہاج القرآنس مبارک، یہِ چھُ شُپین کٮ۪ن لوٗکن مبارک، شُپین کٮ۪ن باشعوٗر ماجن بیٚنٮ۪ن مبارک، یِمو 10 رۄپیہِ، 5 رۄپیہِ وٕنیُک تام یتھ مدرسس ڈونیشن چھُ سوٗزمُت۔ وٕنکٮ۪ن چھُ تۄہہِ برونٛٹھ کنہِ رِزلٹ 19 بچن ہٕنٛدِس صوٗرتس منٛز۔ أسۍ چھِ تُہنٛدۍ شُکُر گُزار، تۄہہِ دیُتوٕ۔ اسہِ کٔر حقیٖر کوٗشِش یتھ منٛز خرچاونٕچ، اسہِ آسہِ کمی کجی روٗزمٕژ، أسۍ کرو کوٗشِش سۄ پوٗرٕ کرنٕچ۔ أسۍ چھِ تۄہہِ سارنٕے یتھ معاشرت، یتھ سوسایٹی، کٔشیٖرِ ہٕنٛدِس عوام الناسس مبارک کران۔ پروردگار کٔرِن یہِ سون معاشرٕ بٔنِن پُرامن معاشرٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ مہوش جان چھِ، ییٚمِس ٹاپک چھُ، بہٕ چھُس تٔمِس گُزٲرِش کران، سۄ یی برونٛٹھ کُنتھ، سۄ کرِ کم قلیل وقتس منٛز پنُن ٹاپک مکمل۔ مہوش گُلزار۔ وہ علم کا دریا ہے، وہ عشق کا سمندر ہے۔ وہ علم کا دریا ہے، وہ عشق کا سمندر ہے، جس کا ہر اک بیاں دلوں کے اندر ہے۔ قادری نسبت نے چمکایا ہے مقدر اس کا، قادری نسبت نے چمکایا ہے مقدر اس کا، وہ دور حاضر کا اک عظیم پیمبر ہے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Respected Dr. Arshidul Qadri Sahab, honorable teachers, and dear audience, today I am honored to here present a topic on Dr. Muhammad Tahirul Qadri Sahab. Dr. Muhammad Tahirul Qadri Sahab, a distinguished Islamic scholar, intellectual and reformer, whose remarkable contribution in the field of Islamic scholarship, education, peace and humanitarian service has earned him worldwide recognition and respect. منہاج کا پودا جو لگایا تھا کبھی تو نے، منہاج کا پودا جو لگایا تھا کبھی تو نے، اب وہ شجرِ سایہ دار بن کے کھڑا ہے۔ طاہر کی بصیرت کو دنیا کو بھروسہ ہے، طاہر کی بصیرت پہ دنیا کو بھروسہ ہے۔ اس دور میں وہ علم کا ایک مینار ہدا ہے۔ The intellectual legacy and multifaceted contribution of Dr. Muhammad Tahirul Qadri Sahab. Dr. Muhammad Tahirul Qadri Sahab occupies a distinguishing person among the most eminent contemporary Islamic scholars, jurists, intellectuals, and socio-spiritual reformers of the modern era. His illustrious contribution encompass diverse domains including Islam, jurisprudence, constitutional law, Quranic exegesis, Hidayat sciences, educational reform, interfaith diplomacy, humanitarian welfare, and intellectual revival. His scholarly endeavors have significantly contributed to the dissemination of authentic Islamic teaching and the articulation of Islam as a religion of peace, moderation, tolerance, and universal human fraternity. Dr. Muhammad Tahirul Qadri Sahab demonstrated exceptional intellectual aptitude from an early age. His academic formation was characterized by a harmonious integration and traditional Islamic scholarship and contemporary secular education, equipping him with a profound and multidimensional understanding of both classical religion, sciences, and modern legal political discourse. He subsequently earned a doctorate in Islamic law, distinguishing himself as a scholar of formidable academic acumen and jurisprudential precision. His pedagogical career as a professor of law further consolidated his scholarly reputation. During his tenure in academia, he exhibited extraordinary expertise in constitutional law, comparative legal studies and Islamic jurisprudence. His erudition and analytical rigor enabled him to address complex contemporary issues through a sophisticated Islamic legal framework. The most monumental institutional manifestation of his vision in the establishment of Minhaj al-Quran International in 1981. A transnational movement dedication to intellectual enlightenment, spiritual purification, social reformation, and humanitarian upliftment. Under his sagacious leadership, the organization has expanded its presence to more than 90 countries, emerging as a globally recognized platform for the promotion of peace-centric Islamic values and constructive societal transformation. A central pillar of Dr. Muhammad Tahirul Qadri's mission is educational renaissance. He has consistently emphasized that intellectual empowerment constitutes the foundational prerequisite for civilization, progress, and communal prosperity. To actualize the vision, he established a vast network of educational institutions, including schools, colleges, universities, research academies, and professional training centers. These institutions aim to cultivate a generation distinguished by intellectualism, by sophistication, ethical refinement, spiritual consciousness, and social responsibility. Dr. Muhammad Tahirul Qadri's literary corpus is exceptionally prolific and intellectually substantial. He has authored hundreds of scholarly works encompassing Quranic sciences, hadiths, methodology, Islamic philosophy, jurisprudence, spirituality, political theory, economic and contemporary sociological concerns. His writings are marked by methodological precision, textual authenticity, analytical depth, and remarkable accessibility. Another globally celebrated contribution in his landmark fatwa on terrorism and suicide bombing, an unprecedented juridical treatise comprising hundreds of pages of rigorous scholarly argumentation. The monumental fatwa categorically repudiates terrorism, extremism, and suicide bombing and egregious violation of Islamic principles. It constitutes one of the most comprehensive theological refutation of violent extremism in modern Islamic scholarship, as has garnered international recognition as a seminal intellectual intervention against radical ideologies. A distinguishing dimension of Dr. Muhammad Tahirul Qadri's scholarship is his profound emphasis on spiritual realization and devotional attachment to the noble person of Prophet Muhammad sallallahu alaihi wasallam. His teachings seek to revive ethical excellence, inner purification, or prophetic love, the essential component of authentic Islamic life. His lectures on Seerah, moral rectification have profoundly transformed countless lives. Furthermore, his oratory possesses exceptional intellectual eloquence and rhetorical sophistication. His lectures delivered across international platforms synthesize theological depth with contemporary relevance, rendering them invaluable for both academic and public audience. The global renaissance of Dr. Muhammad Tahirul Qadri's contribution transcends geographical and sectarian boundaries. He is widely acknowledged as a visionary reformer whose scholarship has successfully reconciled tradition with modernity, spirituality with intellectualism, and faith with constructive social engagement. Dr. Muhammad Tahirul Qadri represents an extraordinary confluence of scholarship, leadership, humanitarianism, and spiritual vision. His enduring legacy lies in his relentless pursuit of intellectually awakening, ethical transformation, peaceful coexistence, and service to humanity. His monumental contributions continue to illuminate the path for future generations, serves as a timeless testament to the transformative power of knowledge, wisdom, moderation, and compassionate action. Thanks. Have a nice day. السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمر بالعدل والإحسان. صدق الله العظيم. اپنے جذبات کچل کر دوسروں کے جذبات کا احترام کرنا، اپنے جذبات کچل کر دوسروں کے جذبات کا احترام کرنا، یہی وہ منزل ہے جہاں انسانیت تکمیل پاتی ہے۔ معزز سامعات، خواتین و حضرات، رب کائنات کا عظیم احسان و کرم ہو کہ مالک دو جہاں نے ہمیں اس پرنور اور بابرکت محفل میں بیٹھنے کی توفیق دی۔ اور درود و سلام ہو جناب محمد مصطفیٰ صلی اللہ علیہ وسلم پر، جس کے ہم امتی ہیں۔ اللہ تبارک و تعالیٰ اس پروگرام کو قبولیت سے نوازے، آمین۔ اس متبرک محفل میں مجھے منہاج انٹرفیتھ اینڈ ویلفیئر فاؤنڈیشن انڈیا کشمیر پر خطاب کرنے کا موقع ملا ہے، اس لیے میں چند منٹ اسی عنوان پر گفتگو کروں گی۔ امید ہے کہ سنجیدگی کے ماحول کو برقرار رکھیں گے۔ محترم حاضرین کرام، آج کا موضوع ہے امن، اتحاد اور خدمت انسانیت، ایک ایسا پیغام جس کو منہاج انٹرفیتھ اینڈ ویلفیئر فاؤنڈیشن انڈیا کشمیر فروغ دے رہی ہے، جو منہاج القرآن انٹرنیشنل کے مشن سے وابستہ ہے۔ قرآن کریم کا پیغام ہے، اللہ تعالیٰ قرآن مجید میں فرماتا ہے، "إن الله يأمر بالعدل والإحسان"، بے شک اللہ تبارک و تعالیٰ انصاف اور احسان کرنے کا حکم دیتا ہے۔ ایک اور مقام پر اللہ تبارک و تعالیٰ فرماتا ہے، "يا أيها الناس إنا خلقناكم لتعارفوا"، اے لوگو، ہم نے تمہیں اس لیے قبائل اور قوموں میں بنایا تاکہ تم ایک دوسرے کو پہچانو، نہ کہ نفرت کرو۔ نبی صلی اللہ علیہ وسلم نے فرمایا، تم میں سے بہترین وہ ہے جو لوگوں کے لیے زیادہ فائدہ مند ہو۔ اور آپ صلی اللہ علیہ وسلم کو اللہ تعالیٰ فرماتا ہے، "وما أرسلناك إلا رحمة للعالمين"، اور ہم نے آپ کو تمام جہانوں کے لیے رحمت بنا کر بھیجا۔ آج کے دور کی ضرورت میرے عزیز ساتھیو، آج ہمارے معاشرے میں نفرت اور اختلاف بڑھ رہا ہے، ایک دوسرے کو سمجھنے کی کمی ہے، غربت و مشکلات عام ہے۔ ایسے حالات میں ہمیں امن اور بھائی چارے کی شدت ضرورت ہے۔ منہاج فاؤنڈیشن کا کردار، منہاج Interfaith and Welfare Foundation India Kashmir درج ذیل کام انجام دے رہی ہے۔ پہلا، بین المذاہب ہم آہنگی، مختلف مذاہب کے لوگوں کو قریب لانا، باہمی احترام اور برداشت سکھانا۔ دوسرا، فلاحی خدمات، غریبوں کی مدد کرنا، کھانا، کپڑے اور ضروری اشیاء فراہم کرنا، مشکل وقت میں تعاون کرنا۔ تیسرا، تعلیم و تربیت، قرآن اور دینی کتب کی فراہمی، نوجوانوں کی اصلاح اور رہنمائیوں کی عادت۔ یہ مشن ان شخصیات کی تعلیمات سے متاثر ہے، ڈاکٹر محمد طاہر القادری صاحب، ڈاکٹر ارشد القادری صاحب۔ عزیز ساتھیو، یہ صرف اداروں کا کام نہیں، بلکہ ہم سب کی ذمہ داریاں ہیں کہ ضرورت مندوں کی مدد کریں، ہر انسان کا احترام کریں، نفرت سے بچیں، نیکی کے کاموں میں حصہ لیں۔ دعوت عمل، کال ٹو ایکشن، آئیے عہد کریں، ہم امن کو فروغ دیں گے، بھائی چارہ قائم کریں گے، انسانیت کی خدمت کریں گے۔ اللہ تعالیٰ قرآن مجید میں فرماتا ہے، "وَأَن لَيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَىٰ"، اور یہ کہ انسان کو وہی ملتا ہے جس کی وہ کوشش کرتا ہے۔ منہاج Interfaith and Welfare Foundation India Kashmir ایک ممتاز سماجی، فلاحی، تعلیمی اور بین المذاہب ہم آہنگی کی تنظیم ہے، جو کشمیر میں امن، بھائی چارے، تعلیم، انسانی خدمت اور سماجی ترقی کے فروغ کے لیے سرگرم عمل ہے۔ یہ تنظیم ڈاکٹر محمد طاہر القادری صاحب کے فکر و وژن سے رہنمائی حاصل کرتی ہے اور منہاج القرآن انٹرنیشنل کے مشن کے تحت اپنی خدمات انجام دے رہی ہے۔ یہ تنظیم انسانیت کی خدمت، بین المذاہب مکالمہ، تعلیمی بیداری، نوجوانوں کی تربیت، اخلاقی اقدار کے فروغ اور فلاحی سرگرمیوں کے ذریعے ایک پرامن اور خوشحال معاشرے کے قیام کے لیے کوشاں ہے۔ منہاج Interfaith and Welfare Foundation India Kashmir ایک ایسی فلاحی تنظیم ہے جس کا بنیادی مقصد مختلف مذاہب، ثقافتوں اور طبقات کے درمیان محبت، رواداری اور باہمی احترام کو فروغ دینا ہے۔ یہ تنظیم اس یقین کے ساتھ کام کرتی ہے کہ ایک مضبوط اور پرامن ترقی یافتہ معاشرہ صرف تعلیم و اخلاقیات، خدمت خلق اور باہمی تعاون سے ہی تشکیل پا سکتا ہے۔ اس تنظیم کا وژن ایک ایسے معاشرے کا قیام ہے جہاں امن اور بھائی چارہ قائم ہو، علم و شعور عام ہو، مذہبی ہم آہنگی فروغ پائے، ہر انسان کو عزت اور احترام حاصل ہو، خدمت انسانیت کو اولین ترجیح دی جائے۔ منہاج Interfaith and Welfare Foundation India Kashmir کا مشن درج ذیل مقاصد کے حصول کے لیے کام کرنا ہے۔ اللہ تعالیٰ قرآن مجید میں فرماتا ہے، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ"، اور بے شک آپ صلی اللہ علیہ وسلم عظیم اخلاق پر فائز ہیں۔ بین المذاہب ہم آہنگی کو فروغ دینا، انسانیت کی خدمت کرنا، تعلیمی بیداری پیدا کرنا، نوجوان نسل کی مثبت تربیت، فلاحی منصوبوں کے ذریعے ضرورت مندوں کی مدد، اخلاقی و سماجی اقدار کو مستحکم کرنا، اہم مقاصد اور خدمات، انسانی ہمدردی اور ریلیف سرگرمیاں، قدرتی آفات، شدید سردیوں اور ہنگامی حالات میں تنظیم متاثرہ افراد تک امداد پہنچاتی ہے، جیسے گرم کپڑوں کی تقسیم، کمبل فراہم کرنا، خوراک کی فراہمی، فوری امدادی کارروائیاں۔ منہاج Interfaith and Welfare Foundation India Kashmir اپنی متوازن حکمت عملی کی وجہ سے ایک منفرد مقام رکھتی ہے، کیونکہ یہ تعلیم کو فروغ دیتی ہے، انسانیت کی خدمت کرتی ہے، امن و محبت کا پیغام دیتی ہے، سماجی اصلاح کے لیے کوشاں ہے، نوجوان نسل کی تعمیر کرتی ہے۔ آئیے اب ہم عہد کریں گے، ہم امن کو فروغ دیں گے، بھائی چارہ قائم کریں گے، انسانیت کی خدمت کریں گے۔ کسی شاعر نے کیا خوب ہی کہا ہے، وہ بلندیاں بھی کس کام کی جناب، وہ بلندیاں بھی کس کام کی جناب کہ انسان چڑھے اور انسانیت اتر جائے۔ آخر میں اللہ تعالیٰ سے دعا کرتے ہیں، اللهم اجعلنا من عبادك الصالحين ووفقنا لخدمة دينك وعبادك ونشر السلام والمحبة في مجتمعنا، آمين يا رب العالمين۔ وآخر دعوانا أن الحمد لله رب العالمين۔ الحمد لله وحده، والصلاة والسلام على من نبي لا بعده۔ پروگرام کو جاری رکھتے ہوئے ہمارا جو اگلا پروگرام ہے اس حوالے سے، تو میں دعوت دینا چاہوں گا گروپ نعت کے لیے، جو ہمارا گروپ ہے نعت کے لیے، وہ یہاں پہ آئے اور اپنی پارٹیسپیٹ پیش کریں۔ گروپ نعت۔ سینٹر کٔرِو یہِ۔ آ جاؤ۔ آ جاؤ، آ جاؤ۔ اس کے پیچھے آ جاؤ۔ سٲری پٔرۍزیو، ہاں؟ آپ اس کے سامنے۔ آ جاؤ۔ تُہۍ پٔرۍزیو۔ ہیلو۔ یِمن چھِ أکۍ، یِمن أکۍ۔ کر حظ شروع۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہم اصحاب کے خادم، خادم، ہم اصحاب کے خادم، ان کے نوکر ہیں، اہل بیت نبی کے در کے نوکر ہیں۔ ہم صدیق عمر والے، ہم عثماں حیدر والے، ہم صدیق عمر والے، ہم عثماں حیدر والے، کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں، کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں۔ میرے نبی کے سارے اصحاب ہیں زندہ باد، ابو بکر صدیق عمر خطاب ہے زندہ باد۔ میرے نبی کے سارے اصحاب ہیں زندہ باد، ابو بکر صدیق عمر خطاب ہے زندہ باد۔ عثماں غنی بھی پیارے ہیں، پیارے علی بھی ہمارے ہیں۔ عثماں غنی بھی پیارے ہیں، پیارے علی بھی ہمارے ہیں۔ مومن کے دل میں ہر دم دھڑکتے ہیں، مومن کے دل میں ہر دم دھڑکتے ہیں۔ ہم اصحاب کے خادم، ان کے نوکر ہیں، اہل بیت نبی کے در کے نوکر ہیں۔ ہم صدیق عمر والے، ہم عثماں حیدر والے، ہم صدیق عمر والے، ہم عثماں حیدر والے، کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں، کبھی نہ جھکتے ہیں، کبھی نہ۔ ذکر علی تو یارو چہرے دکھلائے، ذکر معاویہ لوگو نسلیں بتلائے۔ ذکر علی تو یارو چہرے دکھلائے، ذکر معاویہ لوگو نسلیں بتلائے۔ علی معاویہ ہیں بھائی، راہِ عزیمت کے راہی۔ علی معاویہ ہیں بھائی، راہِ عزیمت کے راہی۔ جب یہ کہتے ہیں منکر جلتے ہیں، جب یہ کہتے ہیں منکر جلتے ہیں۔ ہم اصحاب کے، اہل بیت نبی کے در کے نوکر ہیں۔ ہم صدیق عمر والے، ہم عثماں حیدر والے، ہم صدیق عمر والے، ہم عثماں ہیں۔ کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں، کبھی نہ جھکتے۔ پیاری امِ عائشہ تجھ پہ جاں قربان، امی تیری عفت پر میری ماں قربان۔ پیاری امِ عائشہ تجھ پہ جاں قربان، امی تیری عفت پر میری ماں قربان۔ ڈھونڈتے ہیں، امی کی خاطر ہم شوق سے مرتے ہیں۔ ہم اہل بیت نبی کے در کے نوکر ہیں، ہم صدیق عمر والے، ہم عثمان حیدر والے، ہم صدیق۔ کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں۔ زہرا کے لختے جگر کربل میں ڈٹ جائیں، باطل سے ڈرتے نہیں پھر چاہے کٹ جائیں۔ زہرا کے لختے جگر کربل میں ڈٹ جائیں، باطل سے ڈرتے نہیں پھر چاہے کٹ جائیں۔ پیارے نبی کے نواسے ہیں، کربل میں وہ پیاسے ہیں۔ پیارے نبی کے نواسے ہیں، کربل میں وہ پیاسے ہیں۔ نیزے پہ چڑھ کر بھی قرآن وہ پڑھتے ہیں، نیزے پہ چڑھ کر بھی قرآن وہ پڑھتے ہیں۔ ہم اصحاب کے خادم، اہل بیت نبی کے در کے نوکر ہیں۔ ہم صدیق عمر والے، ہم عثمان ہیں، ہم صدیق عمر والے، ہم عثمان حیدر والے۔ کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں، کبھی نہ جھکتے ہیں، کبھی نہ بکتے ہیں۔ نحمده ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي الأمين المكين الحنين الكريم الرؤوف الرحيم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تكسب كل نفس. ولا تكسب كل نفس إلا عليها. القرآن الكريم في سورة الأنعام. چلان چھا؟ وجود زن سے ہے تصویر کائنات میں رنگ۔ چلان چھا؟ ٹھیک چھُ۔ وجود زن سے ہے تصویر کائنات میں رنگ، اسی کے سوز سے ہے زندگی کا سوز دروں۔ قابل قدر سامعین گرامی، عزیز القدر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کرٕ کتھ اکھ زٕ تہٕ بس، باقٕے کرٕ نہٕ بہٕ کِہیٖنۍ، مگر اگر تُہۍ ژھۄپہٕ کٔرِو تہٕ نتہٕ کرٕ نہٕ بہٕ تِم زٕ کتھٕ تہِ کِہیٖنۍ، بہٕ بیٚہمہٕ پتھر تیٚلہِ۔ اگر تُہۍ ژھۄپہٕ کٔرِو، بہٕ کرٕ کتھ اکھ زٕ۔ مےٚ کٔر سورہ انعامُک آیتُک اکھ حصہٕ کوٚر مےٚ تلاوت، یتھ منٛز رۄب یہِ ونان چھُ، اے نبی صلی اللہ علیہ وسلم، ژٕ ون حض یِمن کہِ اگر یِم گۄناہ کرن، یِم اگر گۄناہ کرن، یِمنٕے لگہِ سزا۔ اور اکثر بیشتر چھُ اسہِ نِش گژھان اکھ حدیث مبارک اکھ اسہِ نِش بیان۔ کہِ اکھ خاتوٗن ہسا نی ژورن جہنمس۔ یہِ چھُ سانٮ۪ن ماجن بیٚنٮ۪ن ہُنٛد پروگرام۔ انٹلیکچوئل لیول کیٛاہ گژھِ أکِس لیڈی آسٕنۍ، اسلامن کُس مرتبہٕ، کُس سٹیٹس چھُ أکِس خاتوٗن دیُتمُت، اور تمیُک نیگیٹو پہلو تہِ چھُ یِوان بیان کرنہٕ۔ نیگیٹو پہلو چھُ یِتھ پٲٹھۍ یِوان بیان کرنہٕ، رٮ۪وایت چھِ یِوان بیان کرنہٕ، اکھ زٔنۍ ہسا نی ژورن جہنمن۔ خاندارس، مٲلِس، نیٚچوِس تہٕ بٲیِس۔ اتھ رِوایتس چھِ ژور طرق۔ ژور طرق دٔپِتھ گٔے چھِ یہِ رٮ۪وایت ژورو طریٖقو آمٕژ۔ أکِس منٛز چھُ یہِ چیٖز تہِ کہِ یُس مول، یُس بوے، یُس نیٚچوٗ یا یُس خاندار پننہِ ذمہٕ دارس تلقیٖن کرِ نہٕ پردٕچ کینٛہہ تہٕ سۄ زٔنۍ تہِ ہسا نی پگاہ ژورن جہنمس۔ مگر آز یتھ ذمہٕ دار پلیٹ فارمس پٮ۪ٹھ کرو یہِ کتھ کہِ آیا یتھ چھا کانٛہہ سورسا کِنہٕ کِہیٖنۍ۔ آز تام آیہِ، وٕنکٮ۪ن تہِ چھِ علماء، خطبا یِمن پلیٹ فارمن پٮ۪ٹھ یہِ رِوایت بیان کران۔ مگر محققیٖنن نزدیٖک، ریسرچرن نزدیٖک، سکالرسن نزدیٖک چھُنہٕ اتھ رِوایتس کٕہٕنۍ تہِ اتھنٹک سورس۔ یہِ چھُ اکھ موضوع تہٕ من گھڑت رِوایت، یُس نہٕ موقوف درجہٕ، مرفوع درجہٕ اکثر یِم بیان کران، دپان نبی علیہ الصلوۃ والسلام فرمو۔ مگر یہِ چیٖز ونُن، کانٛہہ کتھ بلا تحقیق بیان کرٕنۍ۔ بخاری تہٕ مسلمس اندر چھِ رِوایت، بخاریَن چھِ کتاب العلمس اندر یہِ رِوایت نِمٕژ کہِ نبی علیہ الصلوۃ والسلام فرمو، یۄس کتھ نہٕ مےٚ کٔرٕے، پتہٕ کٔرٕکھ منسوب مےٚ کُن۔ یعنی مےٚ چھُنہٕ فرمومُت کِہیٖنۍ، کٲنٛسہِ شخصن دوٚپ، یہِ چھُ نبی تاجدارن فرمومُت، سُہ انسان، سُہ ونن وول چھُ جہنمی۔ اگر نبی علیہ الصلوۃ والسلام چھُ مطلقاً تٔمِس انسانس ونان جہنمی، یُس نبی صٲبس ہاس چھُ تھاوان لٲگِتھ۔ ادٕ علماء، خطبا کیٛاہ چھِ یہِ رِوایت بیان کٔرِتھ سوسایٹی منٛز انتشار کران؟ اتھ رِوایتس چھُنہٕ کٕہٕنۍ تہِ اتھنٹک سورس۔ نہ چھِ یہِ مرفوع رِوایت، نہ چھِ یہِ موقوف رِوایت، نہ چھِ یہِ مقطوع رِوایت، بلکہِ یہِ رِوایت چھِ اکھ عربک قول پوٚکمُت، باقٕے حدیثُک چھُنہٕ اتھ کانٛہہ تال میل کِہیٖنۍ، حدیثس چھُنہٕ اتھ واسطہٕ کِہیٖنۍ۔ یِتھے پٲٹھۍ چھِ أسۍ بیٛاکھ رِوایت کران بیان، اطلب العلم ولو کان بالصین، علم حاصل کرو اگر چین بھی جانا پڑے۔ خدا را، یِم چھنہٕ رِوایتہٕ کینٛہہ۔ یِمن چھُنہٕ رِوایتس سۭتۍ کٕہٕنۍ تہِ تعلق، بلکہِ یِم چھِ عربک قول، یِم اسہِ زبان زد چھِ گٔمٕتۍ، مشہوٗر چھِ گٔمٕتۍ، أسۍ چھِ یِم حدیث کِس ناوس پٮ۪ٹھ بیان کران۔ اور یۄس یہِ رِوایت چھِ، یۄس بیان چھِ یِوان کرنہٕ، اکھ زٔنۍ نی ژورن جہنمس۔ مےٚ ؤنۍ تو خدا را، یہِ رِوایت چھِ قرآنس تہِ خلاف، نصِ قرآنس خلاف، یہِ چھِ شریعتس خلاف، یہِ چھِ صحیح احادیثن خلاف۔ اور قرآنس کِتھ پٲٹھۍ چھِ خلاف؟ قرآن چھُ واضح ونان، ییٚمۍ انسانن غلطی کٔر، تٔمۍ سٕے انسانس لگہِ سزا۔ اور أمۍ سُنٛد سزا چھُنہٕ بیٚیِس بارِ پٮ۪ٹھ، یہِ چھُ قرآن۔ اگر قرآن دپان یُس غلطی کرِ تٔمۍ سٕے لگہِ سزا، أمۍ سُنٛد خطا چھُنہٕ بیٚیِس پٮ۪ٹھ کِہیٖنۍ۔ آز کِتھ پٲٹھۍ ونو أسۍ پننہِ ماجہِ بیٚنہِ، ژٕ چھکھ ژورن جہنمس نِوان، اگر نہٕ چیٖز ثٲبتٕے چھُ؟ دوٚیِم چیٖز، احادیثن اندر نبی اکرم صلی اللہ علیہ وسلم حجۃ الوداعس پٮ۪ٹھ خطبہٕ دیُت، تتھ منٛز تہِ کٔر امہِ چیٖزٕچ تلقیٖن کہِ اگر نیٚچوِس غلطی گژھِ، مٲلِس چھُنہٕ امیُک سزا کینٛہہ۔ اگر مٲلِس غلطی سرزد گژھِ، نیٚچوِس چھُنہٕ خطا کینٛہہ۔ اگر نیٚچوِس غلطی گژھِ، مٲلِس چھُنہٕ خطا کینٛہہ۔ یہِ چھُ قرآن، یہِ چھُ صحیح حدیث۔ ابن ماجہ کھوٗلِوُن، ابو داؤد کھوٗلِوُن، صحیح روایت چھِ۔ گوٚو صحیح روایت سۭتۍ چھِ یہِ ٹکران۔ ترٛیٚیِم چیٖز، قرآنُک یہِ اصوٗل۔ اگر أسۍ یہِ ذہن تھاوو، تُہۍ وٕچھِو کہِ اکھ زٔنۍ نی ژورن جہنمس۔ مےٚ ؤنۍ تو تیٚلہِ، قرآن یہِ مطلقاً بیان چھُ کران کہِ نوح علیہ السلام سٕنٛز خاندارٕنۍ، لوٗط علیہ السلام سٕنٛز گرٕ واجِنۍ، یِم کتھ زُمرس منٛز تھٲوِکھ؟ یِم آسہٕ دۄنوَے کافرہ۔ اگر اکھ زٔنۍ ژورن چھِ نِوان، یِم کیٛاہ کرن تیٚلہِ؟ لہذا یہِ چھُنہٕ اصوٗل کینٛہہ۔ روایتُک، یہِ چھُ وٕچھُن روایتُک سورس کیٛاہ چھُ، امیُک متن چھا صحیح، امیُک سند چھا صحیح، سندس منٛز یِم تہِ راوی چھِ، تِم کم قسمٕکۍ راوی چھِ، تِم چھا متروک راوی، تِم چھا مجہوٗل راوی، تِم چھا مدلس راوی، تِم چھا منقطع راوی، تِم کم قسمٕکۍ راوی چھِ؟ اتھ روایتس پٮ۪ٹھ چھا مفسر جرح، اتھ روایتس پٮ۪ٹھ چھا مبہم جرح، یہ پتہ ہونا چاہیے، then after decide. أسۍ چھِ گۄڈے اورٕ یِوان کُنہِ جایہِ پٮ۪ٹھ کِتابہِ پٮ۪ٹھ، یہِ چھُنہٕ کمال، چھُنہٕ یہِ کہِ کِتابہِ منٛز روایت آسٕنۍ تہٕ بیان کرُن۔ کمال چھُ یہِ، روایتُک صحیح آسُن چھُ کمال، ادٕ گژھِ بیان کرٕنۍ۔ ہمارے یہاں کیا ہوتا ہے، أسۍ چھِ کِتابہِ پٮ۪ٹھ پران، آیہِ کٔر سوسایٹی برونٛٹھ کَنہِ بیان، کٔر اَسہِ سوسایٹی تہِ ؤسِتھ خراب۔ یُس روایت بیان کرن وول چھُ جہنمی، بقول نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اور یُس سوسایٹی منٛز ذمہ دار، یُس سوسایٹی منٛز ریسپانسبل پرسن آسہِ، پتہٕ آسہِ تٔمۍ سُنٛد طریقہ کار یہِ۔ لہذا پزِ اسہِ ہر ساتہٕ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ اور بہٕ کرٕ اتھ پٮ۪ٹھ مفصل بحث، یہِ روایت کمہِ قٕسمٕچ چھِ، مگر وقت چھُنہٕ کینٛہہ۔ بہٕ کرٕ مختصر پٲٹھۍ، تِکیازِ تۄہہِ چھو پَیی پروگرام کمیُک اوس، پروگرامس کُس غرض و غایت چھُ، مقصد چھُ۔ بہٕ چھُس محترم المقام یُس ایکس پریزیڈنٹ منہاج القرآنس، سُہ اوس تِمن دعوت دِنہٕ برونٛہہ اکھ کتھ کران، سُہ گوٚو یہِ چیٖز، یِم سانہِ ماجہِ بیٚنہِ ییٚتٮ۪ن چھِ، خاص کر کرٕ بہٕ ماجن گُزٲرِش، واللہ چھِ یِم سارے اپریسیشنس لایق۔ یِمن ییٚتہِ دورِ فتنس منٛز تہِ یہِ چھُ خیال کہِ نَیہِ یِنہٕ واجٮ۪ن سوسایٹی چھِ کورِ سنبھالُن۔ سون معاشرٕ چھُ بِلڈ اپ کرُن، ڈیولپ کرُن أکِس خاتوٗنہِ، یۄس مول تہٕ موج قربٲنی چھِ وٕنکیٚن دِوان پننہِ بچہِ دیٖنی تعلیٖم خٲطرٕ ترٛاوان۔ یِم وٕنکیٚن یِم 19 بچہِ چھِ، یِم چھِنہٕ 19 بچہِ کینٛہہ، بلکہِ چھِ یِم سوسایٹی ہٕنٛدۍ تِم روشن مینار، یِم پننِس دورس منٛز انشاءاللہ ضروٗر انقلاب انن۔ اور یِہنٛز زندگی چھُ بحیثیت خٲر تہٕ برکت یِہنٛدِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ یِہنٛدِس مٲلِس ماجہِ مُبارک، یِمن بچن مُبارک، اور تِمن یِم یتھ منٛز مجلس منٛز بِہِتھ تِمن مُبارک۔ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ کانٛہہ دِتھ، نہ ہٮ۪کو کٲنٛسہِ أسۍ پونٛسَے دِتھ، نہ ہٮ۪کو أسۍ کٲنٛسہِ کانٛہہ چیٖزٕے دِتھ۔ اَسہِ چھُنہٕ اَمیُک نعم البدل کینٛہہ۔ تُہۍ آیوٕ صبح پٮ۪ٹھ چھِو یتھ مجلس منٛز، اَمیُک نعم البدل دِنو خۄدا۔ اور یِم گۄناہ چھِ، اللہ تعالیٰ کٔرِن مےٚ سان تۄہہِ سارنٕے ہٕنٛدٮ۪ن گۄناہن معاف۔ اور بہٕ چھُس بلا تاخیر دعوت دِوان محترم المقام خان صٲبس، تِم یِیِن، تِم کرن اسہِ نوازن پننیو سۄنہری کلامو سۭتۍ۔ السلام علیکم ورحمۃ اللہ۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، قال الله تبارك وتعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم، تراهم ركعا وسجدا، يبتغون من الله فضلا ورضوانا. آمنت بالله، صدق الله مولانا العظيم. رونق افروز علماء کرام اور ذمہ داران منہاج القرآن انٹرنیشنل جموں و کشمیر، باقی بزرگ حضرات تہٕ ماجو بیٚنیو کوریو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ حسین منظر اکھ چھُ یہِ کہِ خواتین حضراتن یتھ منٛز پرن واجنہِ طالبات تہٕ تِمن پٔتۍ کِنۍ دستِ شفقت شانن پٮ۪ٹھ تھاون واجنہِ تِہنٛزٕ ماجہِ، بیٚنہِ یا تِہنٛدۍ مٲلۍ، گرن اندر بٲے، یِمو تِمن اجازت دیُت کہِ تُہۍ کٔرِو دیٖنی تعلیٖم حٲصِل۔ تہٕ یِمنٕے لُکن ہُنٛد چھُ اکھ اجتماع، یہِ چھُ اکھ پُر رونق، تہٕ شاید چھُ مےٚ گُمان یہِ، غٲلب گُمان یہِ، اللہ تعالیٰ جل شانہ چھُ اسہِ سارنٕے رٲضۍ، أسۍ بُلٲیِن، أسۍ کٔرِن جمع أکِس ہالس اندر اکہِ عظیٖم کامہِ باپتھ۔ اللہ تعالیٰ کٔرِن تُہنٛز یِم سارے کوٗششہٕ کامیاب۔ یِم ذمہٕ دار، مختصر کرٕ بہٕ کتھ، یِم ذمہٕ دار سانہِ یِم گوٚبرِ نیرن، یِمن ہٕنٛز وُنہِ اتہِ اعلان گوٚو کہِ 19 کورٮ۪ن سپدِ نقاب پوشی۔ یِمن 19 کورٮ۪ن نقاب پوشی کرنس کرٕ بہٕ یِمن گُزٲرِش اکھ، اگر تُہۍ اکہِ کامیاب مِشنہٕ خٲطرٕ، منزلہٕ خٲطرٕ درٛایوٕ، تۄہہِ کرو پنٕنۍ اکھ زندگی اکھ صرف اتھ پٮ۪ٹھ۔ تۄہہِ کوٚروٕ قرآنِ مجیدُک ناظرہ یا یہِ کٔرِوٕ حفظ پننٮ۪ن سیٖنن اندر۔ یہِ چھُو تۄہہِ، اتھ چھُ اکھ فٲیدٕ اکھ تیٚلہِ، ییٚلہِ تُہۍ وۄنۍ یہِ ڈیلیور کٔرِو، ییٚلہِ تُہۍ وۄنۍ یہِ بیٚین تام واتنٲیِو۔ یُس نظام یِم عالما یِمو علم پوٚر، یُس پنُن یہِ علم پننٮ۪ن باقین بیٚنٮ۪ن تام، پننِس معاشرس تام واتناوان۔ مگر یاد تھٲیزیو، تُہنٛزِ قٲبلیتس سۭتۍ سۭتۍ چھُ کامیٲبی ہٕنٛدۍ ژور راز دِوان قرآنِ مجید۔ بہٕ چھُس تۄہہِ کورٮ۪ن گُزٲرِش کران، یِمن پگاہ مٲدانس منٛز نیرُن، وۄنۍ پننہِ معاشرٕکۍ اصلاح خٲطرٕ کٲم کرٕنۍ چھِ، یِم ییٚتہِ ذمہٕ دار قرار دِنہٕ یِن ییٚمہِ نقاب پوشی پتہٕ۔ ژورن کتھن ہٕنٛز چھُو تۄہہِ کران اللہ تعالیٰ قرآنِ پاکس اندر تاکید۔ اگر یِمن ژورن کتھن ہٕنٛز تۄہہِ ضمانت دِیِو تُہۍ کورِ، تُہۍ چھِو مٲدانس منٛز کامیاب، بلکہِ یُس تہِ کانٛہہ مٲدانس منٛز نیرِ دیٖنہٕ کہِ خٲطرٕ، سُہ چھُ کامیٲبی، ییٚلہِ تٔمِس ژور کتھٕ آسن۔ اکھ، والذین معہ۔ اکھ، تۄہہِ چھُ پانس قٲیِم کرُن اکھ مضبوٗط تعلق اکھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ۔ یعنی نبی کریم صلی اللہ علیہ وسلم سٕنٛز اطاعت، تِہنٛز اتباع، تِہنٛد فرمان، تِہُنٛد طریٖقہ حیات، تِہُنٛد پیش کوٚرمُت نظام حیات، یہِ کینٛژھا تِمو پیش کوٚر، امیُک چھُو تۄہہِ طلب کرُن پانس منٛز پٲدٕ کہِ مےٚ اگر صبح سپُد شروع، اما صبح کِتھ کٔنۍ ٲسۍ کران رسول رحمت صلی اللہ علیہ وسلم؟ مےٚ اگر پتہٕ دۄہ گُزور، یہِ دۄہ کِتھ کٔنۍ گُزارٕ بہٕ؟ کۄس حیات گژھِ میٲنۍ آسٕنۍ؟ اتھ منٛز گژھِ تۄہہِ آسُن اطاعت تہٕ اتباع رسول رحمتن ہٕنٛز صلی اللہ علیہ وسلم سۭتۍ۔ والذین معہ اصل معنی چھُ، یعنی گِروِتھ گژھو أسۍ، أسۍ گژھو پونپرۍ زٕ بڑِ اتھ شمعس گتھ آسٕنۍ کران۔ اسہِ گژھِ مقصد زندگی منٛز روزُن، رٲضۍ کرُن رب العالمین تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا سٲنۍ سۄ پرٛٮ۪تھ کانٛہہ عمل، سٲنۍ سۄ پرٛٮ۪تھ کانٛہہ حرکت، سۄ زبٲنۍ سۭتۍ چھا، سۄ پکنس منٛز چھا، سۄ لباسس منٛز چھا، سۄ کُنہِ سلوٗکس منٛز چھا، سۄ کُنہِ کامہِ منٛز چھا، ییٚمہِ سۭتۍ ناراض گژھِ خۄدا تہٕ رسول صلی اللہ علیہ وسلم، سۄ حرکت چھنہٕ وۄنۍ کرٕنۍ کینٛہہ۔ پنُن پان چھُ تابع کرُن حضرت نبی کریم صلی اللہ علیہ وسلم پیش کٔرمٕتِس نظامس۔ یعنی گۄڈٕنِچ کتھ، کمال محبت، کمال شفقت، کمال عقیدت حضرت نبی کریمن سۭتۍ صلی اللہ علیہ وسلم۔ یہِ چھُ کامیٲبی ہُنٛد گۄڈٕنیُک راز۔ اللہ تعالیٰ قرآنِ پاکس منٛز فرماوان، اشداء علی الکفار، یِم تہِ تۄہہِ سماجس منٛز بدی، بے راہ روی، تِم بے راہ روی کُنہِ تہِ قٕسمٕچ آسن، یِم ناپسند چھِ رب العالمینس، ناپسند چھِ حضرت نبی کریم صلی اللہ علیہ وسلمس، تِمن بدین، تِمن طریٖقن نہ دِمو زانٛہہ سپورٹ، نہ دِمو تِمن ساتھ، بیٚیہِ کرو تِمن ہُنٛد تردید پننِس حقس، یوٗتاہ اَسہِ طاقت آسہِ تیوٗتاہ کرو، چاہے اتھٕ سۭتۍ پیٚنا رُکاوٕنۍ، چاہے زبٲنۍ سۭتۍ پیٚنا رُکاوٕنۍ، چاہے اَسہِ تِم پیٚنا پننہِ قولہٕ سۭتۍ رُکاوٕنۍ، أسۍ کرو برابر یہِ کوٗشِش۔ اگر اَسہِ پنُن بوے آسہِ کُنہِ گنٛدٕ معاشرس منٛز پیوٚمُت، أسۍ کرو نہٕ بوے زٲنۍ تٔمِس پردٕ کینٛہہ، نیٚبرٕ ونوس نہٕ، مگر گرٕ یِمو، گرِ کتو شفقتن پیش، تمام حربہٕ اپناوو، کھیوٚن چیوٚن کرو بنٛد، ملالہٕ رٹوس، کتھ کروس نہٕ، مٲلِس ماجہِ تام کتھ واتناووس، تاکہِ سون بوے تہِ گوٚژھ سٲنِس صحیح معاشرس منٛز یُن۔ لہذا شدت آسہِ سانٮ۪ن دِلن اندر، أسۍ کرو نہٕ بٲطلس سۭتۍ سمجھوتہٕ زٕہٕنۍ۔ یہِ چھُ دوٚیِم راز کامیٲبی ہُنٛد۔ رحماء بینہم، پانہٕ ؤنۍ روزو رحم دِل۔ چاہے تۄہہِ کتھ معاشرس منٛز بُتھِ پیٚیِوٕ کٲم کرٕنۍ، کمن کورٮ۪ن، کمن ماجٮ۪ن، کمن بیٚنٮ۪ن تام پیٚیِوٕ تۄہہِ تعلیٖم واتناوٕنۍ، تِمن سۭتۍ چھِ شفقت سان پیش یُن۔ پننِس گرس منٛز، یعنی یہِ گژھِ اکھ باسُن کہِ یہِ چھُ اکہِ أکِس سانچس منٛز پلیمٕژ یہِ کوٗر، یہِ چھِ تمے طریٖقہٕ کلام کران، تمے طریٖقہٕ پیش کران، تمے طریٖقہٕ چیٖز تُلان، تمے طریٖقہٕ چیٖز تراوان، یُس طریٖقہٕ ہو رسول رحمتو صلی اللہ علیہ وسلمو۔ پانہٕ ؤنۍ گژھِ دِلس اندر زبردست رحم تہٕ شفقت آسٕنۍ۔ یہِ سورُے کرو، تراہم رکعا و سجدا۔ ترٛیٚیِم چیٖز گژھِ اَسہِ منٛز آسُن، سُہ گوٚو أسۍ گژھو آسٕنۍ سجدٕ ریز۔ یعنی وۄنۍ اَسہِ کوٚر قرآنِ مجیٖد حٲفظ، نماز گٔے نہٕ معاف، رکوع سجدٕ گٔے نہٕ معاف، بلکہِ زیادٕ ذمہٕ دٲری گٔے عٲیِد۔ اَسہِ چھِ اکھ پرٕنۍ، بیٚیہِ چھُ پنُن معاشرٕ کرُن نماز پرنہٕ خٲطرٕ تیار۔ بیٚیہِ چھِ اَسہِ تِم سارے تعلیٖمات پننِس ذہنس منٛز ازبر کرنہِ، یاد کرنہِ، ییٚمہِ سۭتۍ سون معاشرٕ یِیہِ نمازن کُن۔ اگر موج چھنہٕ پران، ماجہِ روشا، ماجہِ کرُن روب کینٛہہ، روش اوس۔ اگر مول چھُنہٕ پران، روش اوس۔ یوٚتام نہٕ مسجد گژھکھ، بہٕ کھٮ۪مے نہٕ مالیا بتہٕ کِہیٖنۍ، بہٕ کھٮ۪مے نہٕ توٚتام غذا بایا، یوٚتام نہٕ مسجد منٛز ژٕ حٲضری دِکھ۔ موج، ژٕ پر نماز، سٲنِس گرس گژھِ برکت۔ یِتھے کٔنۍ یہِ گژھِ سورُے آسُن۔ اکھ گژھو پانہٕ سجدٕ ریز آسٕنۍ، بیٚیہِ گژھو پنُن گرٕ أسۍ پانس سۭتۍ بناوٕنۍ۔ نیٚبرٕ کنہِ پانے اکھ میسیج گژھِ نٮ۪بر، ییٚمہِ گرٕچ کوٗر چھِ، ییٚمہِ یہِ گرٕ شوٗر، یہِ محلہٕ شوٗر، یِہوٚے گژھِ نٮ۪بر کتھ۔ یِتھ کٔنۍ بنہِ سون معاشرٕ بہتر۔ یہ آپ کی آج سے ذمہ داری بنتی ہے۔ یہِ سورُے کیازِ کرو أسۍ؟ یہِ چھُ مُمکِن، دُنیا چھُ بسان، دُنیا یی بسان۔ اللہ تعالیٰ ہن دوٚپ، تُہۍ روٗزِو میانہِ وتہِ منٛز، بہٕ کرٕ تُہنٛزٕ یِم ضروٗریات، تِم کرٕ پانے پوٗرٕ۔ اَسہِ گژھِ آسُن یبتغون فضلا من اللہ ورضوانا۔ اتھ سٲرسٕے کرنس منٛز گژھِ آسُن اَسہِ غرض فضلِ اللہ، بیٚیہِ رضایہِ حضرت اللہ جل شانہ۔ ییٚلہِ الوہیت اَسہِ منٛز یِیہِ، اللہ تعالیٰ کرِ اَسہِ کامیاب۔ اللہ تعالیٰ کٔرِن اَمہِ زیورٕ سۭتۍ آراستہٕ تۄہہِ سارنٕے کورٮ۪ن، یِمو تۄہہِ آز عزم کوٚروٕ کہِ أسۍ نیرو معاشرٕچہِ بہتری خٲطرٕ۔ اللہ تعالیٰ کٔرِنو پننِس معاشرس منٛز کامیاب۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کامیاب۔ اللہ تعالیٰ کٔرِن تِمن انعاماتو سۭتۍ مالا مال، یِم اللہ تعالیٰ ہن حضرت نبی رحمت صلی اللہ علیہ وسلم وعدٕ کٔرمٕتۍ چھِ تٔمِس مٲلِس، ییٚمۍ سُنٛد بچہِ دیٖنی تعلیٖم پرِ، یِم تٔمِس اللہ تعالیٰ انعام کرِ دُنیاہس اندر تہِ، ٲخرت اندر تہِ۔ تُہۍ سٲری مٲلۍ ماجہِ کٔرِنو منور اللہ تعالیٰ تِمو انعاماتو سۭتۍ۔ پروردگار رحمانہ، سون معاشرٕ بناو بہتر اکھ معاشرٕ، سون معاشرٕ بناو اکھ رُت معاشرٕ۔ آز چھُ کورِ مول پریشان گوٚمُت، بٔڑ پریشٲنی چھس۔ بہٕ کرٕ ہا پننِس أمِس کورِ نکاح، مگر وۄنۍ چھُم گُزارٕ تہِ بنان، وۄنۍ چھِ تٔمۍ سُنٛد کاربار تہِ بچس اصل، مگر پتہٕے چھنہٕ سُہ ما ڈرگ ایڈکٹ، پتہٕے چھنہٕ سُہ ما کُنہِ سمٲجی بُرٲیی منٛز مبتلا گوٚمُت۔ لہذا یہِ چھُ، أمۍ چھُ مول موج پریشان کوٚرمُت، أمۍ چھِ یہِ وٲژمٕژ کوٗر پریشان کٔرمٕژ۔ پروردگارا، سورُے سُہ معاشرٕ شین، سون شہر تہٕ پروردگارا، یِم اتھ بے ہدایتچہِ وتہِ پٮ۪ٹھ گٔمٕژ، تِمن تہِ کر تہٕ ہدایت، اسہِ تہِ کر تہٕ ہدایت۔ بہٕ چھُس منہاج القرآنُک اکھ سٲبقہٕ ذمہ دار، آز امیُک لول تھاون وول، تۄہہِ سارنٕے چھُس شُکر گُزار۔ تۄہہِ اوٚنوٕ تشریف، تۄہہِ کوٚروٕ یتھ منٛز شرکت، تۄہہِ ماجو۔ اللہ تعالیٰ دِنو اتھ محبتس رٕژ مٔزوٗرۍ۔ یِمن ذمہ دارن ہُنٛد شُکر گُزار، یِم یہِ مِشن چلاوان چھِ۔ اللہ تعالیٰ کٔرِن یِمن تہِ کامیاب و کامران۔ تہٕ حضرت شیخ الاسلام دامت برکاتہم سایہِ پوشُن اسہِ تا دیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ، یۄس اسہِ وُنیُک تام، ییٚمیُک اسہِ زبردست اشتیاق چھُ کہِ یِم اسہِ 19 بچی چھِ، یِہٕنٛز نقاب پوشی، یِہٕنٛز حوصلہ افزٲیی، تمیُک وقت گژھِ شروع انشاءاللہ عز و جل۔ تُہۍ تھٲیِو، اسہِ لگن اتھ خٲلی 20 منٹ وۄنۍ۔ 20 منٹو بعد ہیٚکِو تُہۍ پتہٕ پنُن پنُن گرٕ گٔژھِتھ آرام سان۔ نیرنہٕ وِزِ چھِ میٲنۍ گُزٲرِش، صبرٕ سان نیٖرزیو نٮ۪بر۔ دروازٕ چھُ اکے، دروازٕ چھُ اکے۔ اگر زٕ دروازٕ آسہِ ہن اپٲرۍ، أسۍ ترٛاوہو تُہۍ دۄیو کِنۍ یَلہٕ۔ وۄنۍ ترٛاوہا یپٲرۍ، مگر تُہنٛدۍ بوٗٹھ چپنہِ چھِ سارے اپٲری۔ اس لیے کٔرۍزیو صبر، وارٕ وارٕ نیٖرزیو، گۄڈٕ دیٖزیو بیٚیِس نیرنہٕ، تِتھ پٲٹھۍ وٲتِو تُہۍ اصل پٲٹھۍ حظ نٮ۪بر۔ برائے مہربٲنی، کٲنٛسہِ گوٚژھ نہٕ تکلیف لگُن، بچس گوٚژھ نہٕ تکلیف لگُن، کٲنٛسہِ ماجہِ بیٚنہِ کورِ گوٚژھ نہٕ تکلیف لگُن ییٚتھس کینٛہہ۔ مےٚ چھِ گُزٲرِش، أسۍ کرو أزکہِ ییٚمہِ حوصلہ افزٲیی ہٕنٛز شروٗعات۔ اسہِ چھُ حق بنان، گۄڈٕ کرو أسۍ منہاج انٹرفیتھ ویلفیئر فاؤنڈیشنٕکۍ طرفہٕ تٔمِس پننِس بٲیِس حوصلہ افزٲیی۔ دھیان تھٲیزیو مےٚ کُن۔ تٔمِس بٲیِس حوصلہ افزٲیی، ییٚمۍ بٲے ہمیشہِ اسہِ یِمن دیٖنی کامٮ۪ن منٛز پرٛٮ۪تھ رنگہٕ ہیلپ کوٚر، ییٚمۍ سٕنٛدۍ وٕنکٮ۪ن بزنسٕکۍ تمام مُلٲزِم سٲنِس خدمتس منٛز روٗد۔ اسہِ چھُ منہاج انٹرفیتھ ویلفیئر فاؤنڈیشنٕکۍ طرفہٕ، نہ کہِ مدرسہ فاطمۃ الزہرٕکۍ طرفہٕ، منہاج انٹرفیتھ ویلفیئر فاؤنڈیشنٕکۍ طرفہٕ چھُ اَسہِ ذٲتی طور مُلٲزمو، یِم اَسہِ تَتھ منٛز خدمت چھِ کران، کارکُن، ذِمہٕ دار، تِمو طرفہٕ اکھ لۄکٕٹ حوصلہٕ افزٲیی تھٲومٕژ، یَتھ نہٕ ظٲہِری قۭمتھ کٕہٕنۍ چھُ، مگر بٲطِنی قۭمتھ چھُ سٮ۪ٹھاہ۔ سُے حوصلہٕ افزٲیی کرنہٕ خٲطرٕ چھِ أسۍ گُزٲرِش کران پننِس صدرِ مجلس محترم قبلہ خان صٲبس، یِم یِن برونٛٹھ کُن۔ اَسہِ ییٚمۍ سٕنٛز خدمت ہمیشہِ چھُ روزان، ییٚتہِ تھس ماجن، بیٚنٮ۪ن، کورٮ۪ن، یِوان والٮ۪ن مدرسس منٛز پرٛٮ۪تھ لحاظہٕ۔ سُہ چھُ اَسہِ پنُن بوے خورشید احمد صٲب، یِمن چھُس بہٕ گُزٲرِش کران، یِم یِن اَسہِ درمیان۔ بہٕ چھُس MPI Minhaj پبلکیشن کِس ذِمہٕ دارس مدثر صٲبس گُزٲرِش کران، تِم تہِ انن تشریف۔ بہٕ چھُس پریزیڈنٹ منہاج القرآن محترم نثار صٲبس گُزٲرِش کران، تِم تہِ انن تشریف۔ برائے مہربٲنی تِم کرن حوصلہٕ افزٲیی سٲنِس محترم خورشید احمد صٲبس۔ یِہُنٛد یہِ سورُے ہال چھُ، بلڈنگ چھِ، یتھ منٛز أسۍ وٕنکٮ۪ن یہِ دیٖنی خدمت چھِ انجام دِوان۔ أسۍ چھِ یِہِنٛدۍ سٮ۪ٹھاہ شُکر گُزار۔ أسۍ کیٛاہ ہٮ۪کو یِمن دِتھ؟ یہِ چھُ سانہِ طرفہٕ تحفہٕ اکھ یِہنٛدِ خٲطرٕ۔ اَسہِ چھُ اُمید یِم کرن یہِ تحفہٕ قبوٗل۔ شُکریہ۔ اَسہِ چھُ، یَتھ منٛز چھُ اُستاد سُنٛد سٮ۪ٹھاہ رول آسان، تۄہہِ چھو پتہ۔ اُستاد چھُ پرٛٮ۪تھ لحاظ پننٮ۪ن بچن کوٗشِش کران علمی طور خدمت کرنٕچ، پنُن خوٗن میسر تھاونٕچ۔ پتہٕ چھُ بچہِ استفادٕ حٲصِل کران۔ یتھ منٛز چھِ اَسہِ یِم اَسہِ ییٚتہِ پرناوان چھِ میڈم جی، تِمو منٛز چھِ أسۍ حوصلہٕ افزٲیی خٲطرٕ، یتھ منٛز اَسہِ پرنسپل چھُ وٕنکٮ۪ن اسما الطاف صاحبہ، تِمن چھِ أسۍ گُزٲرِش کران، تُہۍ تھٲیِو، بہٕ چھُس گُزٲرِش کران محترم خان صٲبس، بیٚیہِ خورشید صٲبس، یِم کرن تکلیف، یِم یِن برونٛٹھ کُن، یِم کرن اسما الطاف صاحبہ یۄس پرنسپل چھِ اَسہِ وٕنکٮ۪ن، یِمن اکھ گفٹ پیش۔ بہٕ چھُس میم جی ین گُزٲرِش کران، پننہِ اتھٕ ترٛاون یِمن یہِ شال۔ اَسہِ چھِ دوٚیِم میم جی یتھ منٛز ندا حسن، تِمن چھُس بہٕ گُزٲرِش کران، تِم انن تشریف، تِہنٛدِ خٲطرٕ تہِ چھِ اَسہِ کینٛہہ حوصلہٕ افزٲیی تھٲومٕژ۔ شُکریہ۔ یِم چھِ دۄہ رات یِمن بچن ہٕنٛدِس خدمتس منٛز آسان۔ بیٚیہِ چھِ فضا رحمان، اَسہِ بیٛاکھ میم جی، یِمن تہِ چھُس بہٕ گُزٲرِش کران، یِمن خٲطرٕ تہِ چھِ حوصلہٕ افزٲیی۔ یِم چھِ ییٚمے مدرسٕکۍ پٔرمٕتۍ طالبہ اور وٕنکٮ۪ن چھِ یِم بحیثیت اُستاد اَتہِ کٲم کران۔ یِتھے پٲٹھۍ چھِ اَسہِ اسما بشیٖر، بیٛاکھ اکھ عالمہ اُستاد اَتہِ اُستانی، تِمن چھُس بہٕ گُزٲرِش کران، تِم تہِ کرن پنُن یہِ گفٹ حٲصِل۔ یہِ چھا تُہُنٛد؟ شُکریہ۔ بیٚیہِ چھِ شفقت نذیٖر صاحبہ، تِمن تہِ چھِ أسۍ گُزٲرِش کران، تِم انن تشریف۔ بیٚیہِ چھِ اَسہِ بیٛاکھ میم محترمہ عشرت جی، تِمن تہِ چھُس بہٕ گُزٲرِش کران، تِم تہِ انن تشریف۔ بیٚیہِ چھِ بیٛاکھ میم جی اَسہِ، تِمو چھِ ییٚتہِ خدمت کٔرمٕژ، وٕنکٮ۪ن چھِ تِم بدل جایہِ، تِمن گوٚو نکاح، تِم چھِ پنٕنۍ زندگی گُزاران، ازدواجی زندگی۔ تِمن تہِ چھِ أسۍ حوصلہٕ افزٲیی خٲطرٕ ونان، تِہنٛدِ خٲطرٕ چھُ تھوٚمُت اَسہِ، تِم اگر یوٚتھن تشریف انن۔ بلقیسہ جی، بلقیسہ جی، اگر ییٚتھس چھِ، تِم انن تشریف حظ۔ بلقیسہ جی زبن۔ چھا ییٚتھس؟ تِم ہیٚکن، اگر نہٕ تِم ییٚتھٮ۪ن آسن، پتہٕ یِن، تِم ہیٚکن یہِ حٲصِل کٔرِتھ ییٚتھٮ۪ن حظ سٹیج پٮ۪ٹھ۔ برائے مہربٲنی۔ أسۍ کرو، بہٕ چھُس پننٮ۪ن مہمانن گُزٲرِش کران، یِم تھاون تشریٖف حض۔ تھٲیِو تُہۍ تشریٖف۔ أسۍ کرو شروٗعات۔ گۄڈٕنیتھ بُلاوو أسۍ بچی ہُنٛد فادر، یِم 19 بچی چھِ۔ بہٕ چھُس فادرن گُزٲرِش کران، تِم یِن کھوورِ سایڈٕ۔ یُس أسۍ بُلاوہون، یۄس بچی چھِ، سۄ یی دٔچھنہِ سایڈٕ۔ ہاں؟ میم جی، تُہۍ کٔرِوا یِمن أتھی نقاب پوشی؟ ییٚتہِ ہسا۔ تِم یِن دٔچھنہِ سایڈٕ، اور یُس فادر یِہُنٛد بُلاونہٕ یی، سُہ یی کھوورِ سایڈٕ۔ مگر بہٕ کرٕ گُزٲرِش، یِہِنٛدۍ والدین کرن نہٕ جمبلنگ کینٛہہ۔ یِم بیہن پتہٕ کُرسین پٮ۪ٹھ، پتہٕ کٔرِو تُہۍ یِمن حوصلہٕ افزٲیی پنٕنۍ۔ بہٕ چھُس گُزٲرِش کران محترم پرنسپل ادارہ منہاج القرآن چھتری پورہ شوپین، محترم عادل صٲبس، تِم انن تشریف حض برونٛٹھ کُن۔ عادل رضا مصطفی صٲب، تِم انن برونٛٹھ کُن تشریف، تِم کرن پننہِ مبارک دستہٕ سۭتۍ یِمن حوصلہٕ افزٲیی والدینن۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران، MPI ذمہٕ دار، تِم تہِ روزن أتھی کھڑا حض، اگر تِمن باسہِ وُنہِ ریلیکس کرن۔ بیٚیہِ چھُ اَسہِ محترم پریزیڈنٹ منہاج القرآن انٹرنیشنل ڈسٹرکٹ شوپین، محترم ڈاکٹر الطاف صٲب، یِم تہِ انن برونٛٹھ کُن تشریف حض، برائے مہربٲنی۔ بلقیسہ جی چھِ اَسہِ ییٚتھٮ۪ن، بہٕ چھُس خورشید صٲبس گُزٲرِش کران، یِمن کرن حوصلہٕ افزٲیی، دِژے یِہُنٛد۔ الطاف صٲب، ون تُہۍ۔ شُکریہ۔ یِمو چھِ کٲفی خدمت کٔرمٕژ، اللہ رب العزت کٔرِن یِہٕنٛز خدمت قبوٗل۔ بہٕ چھُس والدینن گُزٲرِش کران، بیٚیہِ کارکُن یِم لڑکی چھِ، تِم رُکاین یِمن والدینن پتھ پتھ، برونٛٹھ دِین نہٕ یِنہٕ کینٛہہ۔ أسۍ کرو حوصلہٕ افزٲیی، ییٚمۍ سُنٛد بچہٕ أسۍ ترٛاوہون، پتہٕ ہیٚکِو تُہۍ آرام سان بِہِتھ کُرسی پٮ۪ٹھ أمِس حوصلہٕ افزٲیی کٔرِتھ۔ توٚتام کٔرۍزیو نہٕ جمبلنگ کِہیٖنۍ۔ ییٚمِس مٲلِس دستار بندی گژھِ، سُہ بیٚہہِ آرام سان پتھر، تاکہِ دوٚیمِس أکِس تہِ دی کرنہٕ۔ گۄڈٕنِچ بچی یۄس چھِ اَسہِ، ییٚمۍ سٕنٛدِس فادرس تہٕ بچی چھِ أسۍ گُزٲرِش کران، تِم انن ڈایسس پٮ۪ٹھ تشریف۔ سۄ چھِ سیرت گُلزار، گُلزار احمد بٹ صٲب، یِم زن آنچی ڈورا اننت ناگ چھِ روزان۔ یِمو چھُ عالمہ مکمل کوٚرمُت، گۄڈٕنِچ پوزیشن چھِ یِمو حٲصِل کٔرمٕژ۔ سیرت گُلزار، گُلزار احمد بٹ صٲب، یۄس زن انچی ڈورا اننت ناگ چھِ روزان۔ بہٕ چھُس گُلزار صٲبس گُزٲرِش کران، تِم انن برونٛٹھ کُن تشریف حض۔ محسن صٲب۔ کِتاب تہِ مِلہِ، تُہۍ رُکِو أتھی۔ بہٕ چھُس خۄرشید صٲبس گُزٲرِش کران، تِم یِن یوٚتھن۔ کِتاب دِیِو یِمن اَتھِ۔ آ، یہِ دِیِو پنٕنہِ اَتھٕ تُہۍ۔ ییٚمِس بٔچی کیٛاہ چھُ؟ یہِ چھِ سیرت گُلزار، گُلزار احمد بٹ صٲب، انچی ڈورا روزان۔ یِمو چھُ عالمہ مکمل کوٚرمُت، گۄڈٕنِچ پوزیشن کٔرمٕژ حٲصِل آز مدرسس منٛز۔ اللہ رب العزت کٔرِن یِمن دِن دُگنی، رات چُگنی ترقی عطا۔ بیٚیہِ چھِ یِمن کِتاب تہِ چھےٚ یِمن۔ سۄ تہِ دِیِو خۄرشید صٲبس کُن۔ ؤلِو تُہۍ یوٚتھن، مُدثر صٲب، پٔکِو یوٚتھن تُہۍ۔ نِیِو یہِ پتھ پہمتھ اَتہِ۔ روٗزِو تُہۍ ییٚتھس پتھ۔ برائے مہربٲنی شور مہ کٔرِو کینٛہہ۔ تُہۍ روٗزِو پننہِ جایہِ۔ یہِ چھُ لایِو ویٖڈیو چلان، تُہۍ ہیٚکِو پتہٕ گرِ تہِ وٕچھِتھ آرام سان۔ جزاکم اللہ۔ تُہۍ تھٲیِو پننہِ کُرسی پٮ۪ٹھ تشریف۔ یہِ بیٚہنٲیِوُن برابر، تھوٚد ؤتھِتھ تھٲیزیوکھ نہٕ کینٛہہ۔ دوٚیِم بچی چھِ مصباح نثار، نثار احمد ڈار صٲب انہِ تشریف۔ بیٚیہِ یِم چھِ روزان چھتری پورہ شُپین۔ یہِ بچی چھِ روزان چھتری پورہ شُپین۔ یِمو تہِ چھُ عالمہ کوٚرمُت مکمل حض۔ جزاک اللہ، اللہ رب العزت کٔرِن یِمن دِن دُگنی، رات چُگنی ترقی عطا۔ یہِ چھِ مصباح نثار۔ مصباح نثار، نثار احمد ڈار صٲب، یِم چھِ چھتری پورہ شُپین روزان۔ جزاک اللہ۔ کِتاب چھِ یِہٕنٛز، کِتاب، کِتاب رٔٹوا؟ تُہۍ تھٲیِو پننہِ کُرسی پٮ۪ٹھ تشریف۔ آ، یہِ چھُ وۄنۍ ترٛیٚیِم۔ أسۍ وَنو نا ناو، تُہۍ ٲسۍزیو چیک کران۔ اَمہِ پتہٕ چھِ اَسہِ ترٛیٚیِم بچی، ییٚمۍ عالمہ چھُ مکمل کوٚرمُت۔ ییٚمۍ عالمہ چھُ مکمل، أمِس چھُ ناو انشا گُلزار۔ یہِ چھُ گُلزار احمد ہِلا، نِہامہ کُلگام روزان۔ نہمہِ روزان، کۄلگوم نہم۔ جزاک اللہ۔ انشا گلزار، گلزار احمد صٲبٕنۍ بچی، نہامہ، کُلگام روزان۔ جزاکم اللہ۔ یِمن دِیِو ٹوٗپۍ، یہِ کرِ دستار بندی عادل صٲب۔ جزاکم اللہ۔ امہِ پتہٕ چھِ ژوٗرِم بچی ثریا یاسین۔ ثریا یاسین، محمد یاسین بٹ صٲب، یۄس زن آڑجن شُپین چھِ روزان آز۔ رٔٹِو گوٚبُر۔ آڑیجن شُپین روزان۔ یِم چھِ آڑیجن شُپین روزان۔ اللہ رب العزت کٔرِن یِمن دِن دُگنی رات چُگنی ترقی عطا۔ یِمو تہِ چھُ عالمہ مکمل کوٚرمُت آز۔ جزاک اللہ، یِم تھاون پننہِ کُرسی پٮ۪ٹھ تشریف۔ امہِ پتہٕ چھِ اَسہِ عرشہ مبارک، مبارک احمد تیلی۔ عرشہ مبارک، مبارک احمد تیلی۔ عرشہ مبارک، مبارک احمد تیلی، بِمنی پورہ شُپین روزان۔ یتھ تُہۍ ونان چھِو بیمِن پور، بیمنی پورہ شُپین چھُ روزان یہِ۔ جزاک اللہ، اللہ رب العزت ہٲوِن أمِس بہار۔ تُہۍ ٲسِو تٔمۍ سٕے کران حوالہٕ۔ عرشہ مبارک، مبارک احمد تیلی، بِمنی پورہ شُپین۔ جزاک اللہ۔ یہِ بیٚیہِ پننہِ کُرسی پٮ۪ٹھ تھٲے تشریف۔ افشانہ یعقوب، محمد یعقوب بٹ، یہِ بچی چھِ آڑجن شُپین روزان۔ یعقوب صٲبن چھِ أسۍ گُزٲرِش کران تِم انن تشریف۔ جزاکم اللہ۔ اللہ رب العزت ہٲوِن أمِس بچی ہُنٛد بہار۔ دِن دُگنی رات چُگنی ترقی کٔرنکھ عطا۔ یِمو چھُ عالمہ کوٚرمُت مکمل۔ یِمن چھُ محترم خورشید صٲب، MPEI، Minhaj publication and ایجوکیشنٕکۍ ذمہٕ دار محترم مدثر صٲب ایوارڈ سۭتۍ نوازان۔ مۄکلٲیِو تُہۍ، تۄہہِ چھُو رُکِتھ نفر، تۄہہِ چھُو لاینہِ منٛز نفر۔ نہ، بہٕ بُلاو نہٕ وۄنۍ تام کینٛہہ۔ اُمیسا، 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 اکھ مِنٹ، تُہۍ رُکِو، تُہۍ رُکِو۔ یہِ برائے مہربٲنی پتھر بِہِو، ییٚتہِ گوٚو گرم۔ پتہٕ ؤتھِو تُہۍ سٲری تھوٚد، تُہۍ درٛاوو پتہٕ ہال، یہِ گوٚوٕ تۄہے۔ أسۍ نیرو یپٲرۍ نٮ۪بر۔ مگر کینٛژس ٹایمس کٔرِو صبر۔ گرم، ییٚتہِ چھُنہٕ ہوہٕے پکان اورٕ یورٕ۔ اُمیسا فیاض، فیاض احمد بٹ صٲب، یہِ چھِ آڑجن شُپین روزان۔ اُمیسا فیاض، أمۍ تہِ چھُ عالمہ مکمل کوٚرمُت۔ جزاک اللہ، اللہ رب العزت ہٲوِن یِمن بہار۔ دِن دُگنی رات چُگنی ترقی کٔرنکھ عطا۔ بیٚیہِ کُس چھُ؟ یِم چھِ آڑجن شُپین روزان آز۔ جزاک اللہ۔ اَسہِ چھِ بیٚیہِ صنوبر گُلزار، گُلزار احمد وانی صٲب، یۄس زن اوین شُپین چھِ روزان بچی۔ یِمو تہِ چھُ عالمہ کوٚرمُت مکمل۔ جزاک اللہ، اللہ رب العزت ہٲوِن یِمن بہار۔ دِن دُگنی رات چُگنی ترقی کٔرنکھ عطا۔ مولا یِمن ہاو دیٖن و دُنیاہُک بہار۔ جزاک اللہ۔ یہِ تھٲیِو محسن صٲبس اَتھِ، محسن صٲب رٔٹِو۔ یہِ چھا مدرسہ؟ یہِ چھا مدرسہ؟ جزاک اللہ۔ صنوبر گُلزار، گُلزار احمد وانی، اوین شُپین چھِ یِم روزان۔ یِم کرن بیٚیہِ تھاون پننہِ کُرسی پٮ۪ٹھ تشریف۔ جزاک اللہ، اللہ رب العزت ہٲونو بہار۔ یِمن کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ بہٕ چھُس تمام کٔشیٖرِ ہٕنٛدِس عوامس، خصوٗصاً شُپین کٮ۪ن باشعوٗر مُسلمانن مُبارک باد کران، یِمو قدمے درہمے سخنے یتھ مدرسس ہمیشہ مدد کوٚر۔ اللہ رب العزت کٔرِن تِہُنٛد مدد قبوٗل۔ بہٕ چھُس ییٚتہِ کٮ۪ن ذِمہٕ دارن، ییٚتہِ کٮ۪ن حُکامن، ییٚتہِ کِس پُلیٖس ڈپارٹمنٹس، ٹاوُن ایریاہس، نیوز رپورٹرن، یِم تہِ جرنلسٹ چھِ، تِمن سارنٕے ہٕنٛدۍ شُکر گُزار، یِمو یوٚت حظ تشریٖف اوٚن، پنُن قۭمتی وقت کوٚرُکھ تہٕ یِمن بچین کٔرٕکھ حوصلہٕ افزٲیی۔ بہٕ کرٕ بیٚیہِ یِہٕنٛز کتھ، مگر امہِ برونٛٹھ کرو أسۍ کنٹِنیو پنٕنۍ کٲم حظ۔ بیٚیہِ چھِ مہک شبیٖر، شبیٖر احمد بٹ صٲب، یس زن آڑجن شُپین چھُ روزان۔ بہٕ چھُس شبیٖر صٲبس گُزٲرِش کران، تِم انن تشریٖف۔ جزاکم اللہ۔ یِم چھِ گۄڈٕنیتھ اَسہِ عالمہ یِمو مُکمل کوٚر۔ اَمہِ پتہٕ چھُ دوٚیِم کلاس، یِم حفظ آسن، تَمہِ ساتہٕ وَنو أسۍ۔ وُنہِ چھِ عالمہ أسۍ مۄکلاوان، عالمہ کورس یِمو مُکمل کوٚر۔ مہک شبیر، جزاک اللہ۔ عادل صٲبس ترٛاو تہٕ خضرٕ مال۔ سیرت شفیع۔ سیرت شفیع، محمد شفیع میٖر صٲب، یِم چھِ مانی ہل بٹپورہ شُپیاں روزان۔ مانی ہل بٹپورہ شُپیاں۔ جزاک اللہ۔ یِمو تہِ چھُ عالمہ مُکمل کوٚرمُت۔ اللہ رب العزت ہٲیِن یِمن بہار۔ یہِ چھِ سیرت شفیع، محمد شفیع میٖر صٲبس چھِ أسۍ گُزٲرِش کران، تِم اَنن تشریٖف۔ سیرت شفیع، سیرت شفیع، محمد شفیع میٖر صٲب، مانی ہل بٹپورہ شُپین۔ اللہ رب العزت ہٲیِن یِمن بہار۔ جزاک اللہ۔ یِمن چھُ گژھان ییٚمِس مُشکِل۔ بِہِو تُہۍ ییٚمہِ آیہِ، میانہِ آیہِ۔ تُلِو، بِہِو میانہِ آیہِ۔ تُلِو۔ اقرا صابر۔ یِہوٚے چھا؟ اچھا، عائشہ امیٖن۔ گۄڈٕ چھِ عائشہ امیٖن، محمد امیٖن لون صٲب، دٔشپورہ شُپین۔ یِم چھِ دٔشپورِ روزان آز۔ دٔشیپورہ شُپین، جزاک اللہ۔ اللہ رب العزت ہٲیِن یِمن بہار۔ اَسہِ چھُ امیٖن صٲب، یہِ رٔٹِو محسن بھائی۔ اَسہِ چھُ امیٖن صٲب دٔشپوٗرِس منٛز پرٛٮ۪تھ وقتہٕ قدمے درہمے سۄکھنے پرٛٮ۪تھ سٲرسٕے گامس یِوان سۭتۍ، ییٚلہِ تہِ ڈونیشنُک مسلہٕ چھُ آسان۔ اللہ رب العزت ہٲیِن سانٮ۪ن باغن ہُنٛد بہارس، پروردگار کٔرِن سٲنِس زِراعتس یٲری، سٲنِس باغس ہٲیِن نوٚو بہار، پروردگار کٔرِن سٲنِس زِراعتس حفاظت۔ یتھ کِس بُنیادس پٮ۪ٹھ اَسہِ دُنیٲوی سبب چھُ، أسۍ چھِ یِم ادارٕ تہٕ پنٕنۍ زندگی ہُنٛد معموٗل ہٮ۪کان پکنٲیِتھ۔ یہِ چھُ اللہ رب العزت سُنٛد فضل یُس تٔمۍ عطا چھُ کوٚرمُت۔ یہِ چھِ عائشہ امیٖن، محمد امیٖن لون صٲب، دٔشی پورہ شُپین روزان۔ تِم بیٚہن پننہِ کُرسی پٮ۪ٹھ حظ۔ امہِ پتہٕ چھِ اقرا صابر، محمد صابر رٲتھر صٲب، یِم چھِ سیار پورہ دمہال روزان۔ دمہال کُلگام۔ جزاک اللہ۔ اللہ رب العزت ہٲیِن یِمن بہار۔ شُکریہ۔ محسن بھائی۔ اقرا صابر، محمد صابر رٲتھر، سیار پورہ دمہال۔ اَسہِ چھِ عارفہ نذیٖر، نذیٖر احمد وانی، یہِ چھُ روزان چھٹہٕ وٹن شُپین۔ یہِ چھُ روزان چھٹہٕ وٹن شُپین۔ عارفہ نذیٖر، نذیٖر احمد وانی۔ جزاکم اللہ۔ صحت دِیِن، وارٕ تھٲوِن۔ عارفہ نذیٖر، نذیٖر احمد وانی صٲب، چھٹہٕ وٹن شُپین۔ اللہ رب العزت کٔرِن یِمن دِن دُگنی راتھ چُگنی ترقی عطا۔ یِم تھاین پننہِ کُرسی پٮ۪ٹھ تشریٖف آز۔ یِہنٛدِس باب صٲبس، یِمن سارنٕے، یِہنٛدٮ۪ن والدینن چھِ أسۍ حوصلہٕ افزٲیی کران۔ قیامتٕکۍ دۄہ یی تٔمِس تاج دِنہٕ جنتس اندر، ییٚمۍ دُنیاہس منٛز قرآن و حدیثُک علم آسہِ پننٮ۪ن بچن دیُتمُت۔ ییٚتہِ چھِ أسۍ یِمن ظٲہری طور یہِ دستار بندی کران۔ اللہ رب العزت کٔرِن یہِ دستار بندی کرٕنۍ یِمن قبوٗل۔ اَسہِ چھِ بیٛاکھ بچی، أمِس چھُ ناو منتشا گُلزار، گُلزار احمد وگے صٲب، یہِ چھُ روزان کِلوٗرا شُپین، کِلُڑ یَتھ چھِ أسۍ وَنان۔ عام فہمس منٛز کِلُڑِ چھِ یِم روزان۔ جزاکم اللہ۔ منتشا گُلزار، گُلزار احمد وگے صٲب، یہِ چھُ روزان کِلوٗرا شُپین۔ یہِ بچی تھایہِ پننہِ کُرسی پٮ۪ٹھ تشریٖف۔ یِم چھِ 14 بچی وُنیُک تام، یِمن ہٕنٛز اَسہِ نکاح پوشی کٔر۔ اَسہِ چھُ دوٚیِم کلاس، یتھ منٛز اَسہِ گۄڈٕنِچ بچی چھِ، ییٚمِس مۄکلاوو، امہِ پتہٕ کرو أسۍ۔ یِمو چھُ پانٛژو بچیو کوٚرمُت حفظ مُکمل، پوٗرٕ قرآن پاک۔ یِہنٛز نکاح پوشی کرو تۄہہِ درمیان، تُہۍ تھٲیِو صبر، انشاءاللہ پتہٕ ترٛاوو روٗم تُہنٛدِ خٲطرٕ أسۍ یَلہٕ۔ أسۍ نیرو مرد نٮ۪بر، تُہۍ کٔرِو آرام سان، کِتھ پٲٹھۍ کٔرِو تُہۍ یِمن حوصلہٕ افزٲیی۔ مگر توٚتام مہ کٔرِو ییٚتہِ ہوا بنٛد کینٛہہ، تھوٚد وۄتھنہٕ سۭتۍ چھُ ہوا گژھان بنٛد۔ ییٚتہِ عٲرق چھُ یِوان آز۔ أسۍ چھِ شُکر گُزار یِمن سارنٕے ذِمہٕ دارن ہٕنٛدۍ، یتھ منٛز اَسہِ محترم خورشید صٲب چھُ، یتھ منٛز اَسہِ محترم مدثر صٲب چھُ، یتھ منٛز ڈسٹرکٹ پریزیڈنٹ منہاج القرآن الطاف صٲب چھُ، یتھ منٛز اَسہِ کُلگامہِ پٮ۪ٹھ چھُ یہِ حظ عامر حسین صٲب، بیٚیہِ چھُ محترم المقام اَسہِ پرنسپل صٲب ادارہ منہاج القرآن عادل رضا مصطفی صٲب، بیٚیہِ چھُ پنُن اکاؤنٹنٹ صٲب محسن صٲب۔ چاچس چھُس بہٕ گُزٲرِش کران، اگر سُہ کُنہِ جایہِ آسہِ، سُہ انہِ یوٚت حظ تشریف۔ چاچہِ یُس چھُ اَسہِ مدرسس پٮ۪ٹھ آسان، برائے مہربٲنی، اگر سُہ نٮ۪بر آسہِ، سُہ ترٲوتون اندر چاچہِ، برائے مہربٲنی۔ اَسہِ چھُ گۄڈٕنِچ بچی یِمو 21 منٛز، 14 مۄکلایہِ اَسہِ، یِمن اَسہِ عالمیتُک یہِ حظ سند کٔر حوالہٕ۔ وۄنۍ چھِ اَسہِ گۄڈٕنِچ بچی ماہین فاروق، ماہین فاروق، فاروق احمد وانی، چھوٹی گام شُپین۔ ؤلِو یوٗرۍ۔ نذیٖر صٲب، ؤلِو یوٗرۍ۔ أمِس ترٛاو مالانا اکھ أتھی۔ بیٚیہِ تھاوُن یہِ أتھی۔ أمِس چھِنہٕ ترٛاوان یِم مال۔ أکہِ۔ ترٛاو أمِس چاچس۔ ترٛاو، یہِ گٔے مے۔ ترٛاو أمِسٕے۔ ماہین فاروق، فاروق احمد وانی، چھوٹی گام شُپین چھِ یہِ روزان بچی۔ یِمو چھُ حفظ مکمل کوٚرمُت۔ أسۍ چھِ فاروق صٲبس مبارک باد دِوان۔ یِہنٛزِ بچی کوٚر حفظ مکمل۔ یِمن چھُ عمر بچین ہٕنٛز واریاہ کم۔ بہٕ چھُس یِمن تہِ گُزٲرِش کران، یِم تھاون پننہِ زندگی منٛز تعلیٖم پتہٕ تربیتس پٮ۪ٹھ دھیان، عملہِ پٮ۪ٹھ دھیان، تہجد بناون معموٗل، ذِکر بناون معموٗل، پننہِ زندگی منٛز قُربہِ فرٲیضن کرن تھپھ، یلہٕ ترٛاون نہٕ کینٛہہ، علمی تدبر تہٕ تفکر تھاون۔ انشاءاللہ یِمن چھِ قومٕچ ذِمہٕ دٲری، معاشرٕچ ذِمہٕ دٲری، یِمن چھُ پوٗرٕ امُن معاشرس منٛز پنُن کردار کرُن ادا۔ امہِ پتہٕ چھِ دوٚیِم بچی صفیہ شبیٖر۔ ٹھٔہرِو شبیٖر صٲب، ییٚتھی رُکۍزیو تُہۍ، مےٚ چھُ وُنہِ مۄکلاونٕے۔ یہِ چھُ ماہیٖن فاروق، یۄس بچی چھِ، فاروق احمدُن بابہٕ صٲب پرٛیپس، تی حظ؟ چھُ والد تۄہہِ۔ اوا، یِمو دوٚپ، میانہِ کھۄتہٕ بہتر چھُ میٲنِس بابہٕ صٲبس کرن حوصلہٕ افزٲیی، یہِ چھُس بٕڈبب شاید، تی چھا؟ اوا، یِمو چھُ زبردست رٔچھمٕژ یہِ۔ اللہ رب العزت ہٲوِنکھ بہار۔ پروردگار ہٲوِن یِمن بچین ہُنٛد سٲنِس قومس بہار، سٲنِس معاشرس بہار۔ یِم بنن سانہِ خٲطرٕ، ییٚمیُک اہتمام کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، چلاون والٮ۪ن ہٕنٛدِ خٲطرٕ، پرناون والٮ۪ن ہٕنٛدِ خٲطرٕ، یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ باعث رحم، باعث مغفرت، باعث عزت۔ بہٕ چھُس گُزٲرِش کران صفیہ شبیٖر، بِہِو تُہۍ۔ صفیہ شبیٖر، صفیہ شبیٖر۔ یِمو چھُ حفظ کوٚرمُت مکمل، شبیٖر احمد ڈار صٲب۔ یہِ بچی چھِ روزان نوڈوٗ پُلوامہ۔ یہِ چھُ پُلوامہِ روزان، نوڈوٗ چھُ گامس ناو۔ یِمو چھِ پنٕنۍ 5 ؤری، 6 ؤری گُزٲرمٕتۍ مدرسس منٛز۔ امہِ پتہٕ کوٚر یِمو حفظ مکمل۔ اللہ رب العزت ہٲوِن یِمن دیٖن دُنیاہُک بہار، یِمن تھٲیِن اتھ پٮ۪ٹھ ثٲبت قدم، استقامت کٔرنکھ عطا۔ یِمو چھُ حفظ مکمل کوٚرمُت۔ أسۍ چھِ شبیٖر صٲبس مبارک باد کران۔ اللہ رب العزت کٔرِن یِمن زندگی اندر خوشی عطا۔ یہِ بنن پوٗرٕ قوم کہِ خٲطرٕ، سانہِ معاشرٕ خٲطرٕ باعث رحم، باعث مغفرت، باعث امن۔ بِہِو تُہۍ، شبیٖر صٲب۔ بِہِو پتہٕ، بِہِو تُہۍ آرام سان۔ ترٛیٚیِم بچی چھِ اَسہِ، أمِس چھُ ناو زینب پرویز۔ زینب پرویز، پرویز احمد صوفی، اونتی پورہ پلوامہ۔ یہِ چھُ اوٗنتۍ پور روزان، أمِس پٮ۪ٹھ وَنہو کَتھ اَکھ۔